ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما أما بعد قال الله تعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا وقال في موضع آخر وما أرسلناك إلا كافة للناس بشيرا ونذيرا صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدنی علما محمد کی محبت دین حق کی شرط اول ہے اسی میں ہو اگر خامی تو سب کچھ نامکمل معزز سامعین السلام علیکم ورحمۃ اللہ وبرکاتہ اللہ تعالیٰ سن لاک لاک شکر کہ تم دیت اس بی اکہ سات یہ بڑ نعمت دراصل کہ یتس وقت مس کڑو اخ پن وقت تو پتہ اللہ تعالیٰ سند خطر آخرت یاد خطر یل زن کہ اس دنیا مز غرق گمت اللہ تعالیٰ کن لاک لاک شکر تم دس توفیق یہ اکہ سات جمع گھو تو دعا گو اللہ تعالیٰ کن کہ سہ بنائن سی محفل با برکت تو با رحمت تو بی با فائدہ بہرحال برہ پکن برہ کر اتس اک چیز عرض اخ مشہور قول کہ ون ول سن ون بوزان کہ سہ کیا دپان نہ کہ تھی وچ تم سز عمل سہ کیا کر تم سی ہاں انسان بدزون گھ ٹھیک بہرحال بہ دم اخ مثال تک تاریخ میں بھائی ام سمجھ دپان ہارون رشید یہ اخ بادشاہ بادشاہ مگر اسہ بذات خود اس عالم اخ یہ خدا ترس یہ اس عام بادشاہ ہند پہ بعد مون اسلامس ددار کی اخت ترنمت ہجری مجھ سہ انتقال کر سہ علماء تہ اکرام کر تم سندس دربارس مجھے عالمہ عرض کر اے خلیفہ تھی کون تتھے کن اس پہ حکومت کر ات کن سیدنا ابو بکر صدیق اس کران رضی اللہ تعالیٰ سوت سوالہ کران قدرتی اکس عالم بزرگس نش توقع تہ سہ دس سوال تھی کون تتھے کن حکومت کران ات کن سیدنا ابو بکر صدیق اس کران رضی اللہ تعالیٰ تو اس بڑ بلیغ اندازس مس ہارون رشید جواب دان دان اے بزرگا ثت مے سوئر آیت انت سوئر آیا انت یہ زن ابو بکر صدیقس اس رضی اللہ تعالیٰ بہت کرے تتھے کن حکومت اتنے ابو بکر صدیق اس کران رضی اللہ تعالیٰ مطلب اس تم سن ون کت لک تھی بادشاہ تھی ہٹم بہر ون یہ اس گھس ونکن کس وقت مس ابو بکر صدیق سن کیریکٹر ایکسپیکٹ کرن کی یہ دب بالکل اوپن اس کر وی توقع آسو پانے ابو بکر صدیق سی رضی اللہ تعالیٰ یا یوت کھس میانہ جائے کھانا تو پتہ آپ ابو بکر صدیق سوال اس لیے ونکس اس کھانا رت کت دپہ قرآن و سنتس پہ کت دپہ سہ گھس دو دو اتو رٹ تو تک پہ عمل کر انشاء اللہ بہرحال اس ونکس ات جمع گمت اکس خاص مقصد خطر کہ اس بوزو پنس ٹھس متعلق کی کھانا علیہ الصلوۃ والسلام سی ٹوٹ نبی علیہ الصلوۃ والسلام من متعلق اللہ تعالیٰ اس فرمان سورہ احزاب مس لقد کان لکم فی رسول اللہ اسوۃ حسنۃ بے شک تہ خطر امس ٹھس رسولس مس علیہ الصلوۃ والسلام مس بہترین نمون مگر کمس خطر بہترین نمون
تمس خاطر لمن كان يرجو الله واليوم الاخر تمس خاطر يوزن الله تعالى سيسان چو بي روز اخرت کي حياة يوزن روز اخرت کي پن فلاح يسان عام نفس خاطر چون تيچس نبي ما نمون کا يچ بالکل کیٹاگوري يعني اسو عام نفر تمس باس تيچس نبي عليه الصلاه والسلام مس خاص اٹریکشن کا یمن یہ ائیڈیل بوز پن توٹ نبی علیہ الصلوۃ والسلام کی تمس یہ ائیڈیل بوز پن ویسٹرن پیرز ہم چھ یم زن اس کلاس پر بیٹھ حکومت کلاس پر دیت حکومت چھ کرا کیمن تمس ائیڈیل بوز مگر توٹ نبی اس نہ پن ائیڈیل بوز کی علیہ الصلوۃ والسلام کیا کہ تم چھ اللہ تعالی جو سوتے پن زندگی من تم چھ اخرت کو خیال یمس اخرت کو خیال اس یمس اللہ تعالی محبوب اس تم چھ خود تمس نبی علیہ الصلوۃ والسلام نن یہ ہزی تہ زندگی بہترین اسوہ اسوہ حسنہ بہترین ائی بہرا ایم سی ٹی ٹی کی بات بن بہو سے پورا سیرت مبارکہ کھول سوچن سوال تات لگن ہت بود لیکچر بلکہ قران پاک چھ پیس پائٹ پورا سیرت مبارکہ بو کر مختصرا کی اشارہ دم سیرت متعلق متفرقہ متفرقہ اپ پٹیکولر تو بہ پک برو پک برو کر بہ عرض ازت بہ ہم تٹس نبی علیہ الصلاۃ والسلام زن صفات اس ہر کچھ پن پن صفات آ حضرت علیہ الصلاۃ والسلام تھی صفات اس ہکو تم صفات دون کیٹیگری مز تقسیم کر بہ ہک تم ناو دت نبوی صفات ذاتی صفات دوبارہ بوزو یہ نبوی صفات ذاتی صفات نبوی صفات گئی یم زن تٹس نبی سن صفات اس علیہ الصلاۃ والسلام ایز اے رسول ایز اے نبی نبی آسن تو رسول آسن کی بحیثیت یم صفات تٹس نبی اس اس تم گئی نبوی صفات انسان عام انسان آسن کی حیثیت یم زن صفات اس تم گئی ذاتی صفات نبوی صفات تم تو نبی اس اتون نبی سمجھ تاتان زہین مثال کے طور پر اکھ انجینئر بہ زیادہ سے زیادہ متعلق یہ دپت کہ کوالیفائڈ لائق انجینئر انجینئر چھس بہ پانے کی ایٹ میکس ہوں دپت کوالیفائڈ لائق انجینئر مگر اصل حقیقت کس ہوں سمجھ پانے انجینئر پانے انجینئر آ سوئی اصل حقیقت انجینئر سمجھا اس بعض اوقات کا ڈاکٹر کان ڈاکٹر صبح گا سر ڈائگنوز کر چیز اچھا ہے خبر دپان ٹھیک ہے مگر اگر اس پنس رشتس مجھ پہ ڈاکٹر دپو پلنگ ڈاکٹر صبح آئے کور میں ڈائگنوز تمہ انداز ڈاکٹر کی ڈائگنوز کورمت ہی انڈرسٹینڈس ویری ویل سہ بہت سمجھ آمت تم ڈاکٹر صبح نہیں برابر لوگ ٹھیک ہے نبی اس یہ کہ اتھے کہ سمجھ نبی یوتان نبی سن نبوت تعلق رسول سن رسالت تعلق سہ تھی بہت سمجھ اگر اس تک سمجھنے کوشش کرو وار بوزو کا اگر اس تک سمجھنے کوشش کرو نوز باللہ توحید گھو ختم کیس وقت ووٹ تم سمجھ اس ہوں تہذ نبوت تو رسالت ہکو حقیقت سمجھ کی خالی سوئی یوت اخ پورشن تھوڑا سا فہم حاصل کرٹ نبی اشار پنہ احادیث مجھ اس پڑھو اس لیے وی ٹس پہ چھ نبی مز اس لیے ہوں حقیقت بیا نبی تھی دکتی ٹوٹ نبی کس نبی اس علیہ الصلاۃ نبوت ڈپینڈ کرنا اچھا حضرت علیہ الصلاۃ والسلام پہ کس اللہ تعالیٰ چھنا تم تال سی انبیاء و رسول سن حضرت ابراہیم سن حضرت موسیٰ سن حضرت عیسیٰ کھا کی تن تم ٹس نبی تال کن نا سی تم ڈگری ڈگری کم وی اگر حضرت ابراہیم اس تہ حضرت علیہ الصلاۃ والسلام پرفیکٹلی نبوت کس اعتبار چھس بہ دپان نبوت تو رسالت کے اعتبار سمجھن چھ تم کیا گھے آن تیل تم گھن تیل تھود آن گھن نا وچھ بس بونے کنی بیا چینی کنی بہ ہیک نا سہ پرفیکٹلی سمجھ نا مے پی نی تمس پہ پور نظر کی البتہ اگر بہت پیٹ کن سواس تل کن بہ ہوں سہ پور پہ گو ٹوٹ نبی علیہ الصلوۃ والسلام بحیثیت نبی
تو بحیثیت رسول حقیقت ہیکو نا پور سمجھ سنچ کت امبیا تم تیز کہ تم ہائیسٹ یہ چھت ناؤ نبی و رسول تم پہ اللہ تعالی اب شیخ سعدی بہترین الفاظن مس عکاسی کر اتھ گھس نت عرض کر ات گھس نہ شرکس تو بدعتس پہ محمول کی اخ شاعرانہ انداز ادبی طریقہ فرمان یا صاحب الجمال ویا سید البشر من وجهك المنير لقد نور القمر لا يمكن الثناء كما كان حقه بعد خدا بزرگ تہ قسم تہ ثنا نس یا رسول اللہ صلی اللہ علیہ وسلم تمچ حق ادائی کرن چھن ممکن سانہ خاطر اس لیے مختصرا دپو اس سانہ خاطر چھو اللہ تعالی اس پتہ بزرگ تہ قسم مختصر یہ اس ہکو نہ امکھ زیادہ تعریف کرت تیٹس نبی سس اس کیا کرم تیٹس نبی سس تعریف علیہ الصلوۃ والسلام یہ تعریف قرآن پاکس مز اللہ تعالیٰ پانے کر یہ تعریف یہ تم پہ آو قرآن پاک نازل کر کیا اس ہکو نہ حقیقت ٹوٹ نبی ایز اے نبی تو ایز اے رسول سمجھ گئی نبوی صفات ہکو نہ پور کمپرہینڈ کرت کی مے دپ تو اس کتن ہکو کمپرہینڈ کرت حضرت علیہ الصلوۃ والسلام یومی وصال تھوان سومی وصال تھوان سومی وصال گو شامس تان تھو روز ٹھیک چھا افطارس تان اتت کورک نہ افطار کی بلکہ کنٹینیو کورک نیکسٹ ڈے یہ حضرت علیہ الصلوۃ والسلام مگر امتس خاطر چھ جائز سومی وصال یہ حضرت علیہ الصلوۃ والسلام خاطر مخصوص یعنی سومی وصال کنٹینیو کر وداؤٹ افطار پتہ اس دمی دہ بی اگر تم باسا باسا تھو تریمی دہ سومی وصال تم دمی دہ افطار شامس کران کھین تو تریم دہ روز سومی وصال تم آو فرمان اگر کھانا تم وی نقل یس کر ٹوٹ نبی اس تمس منع کر ثت کن ہک نقل کرت مفہوم حدیث ثت کن ہک نقل کرت ٹھیک پہ ابھی تو ان دراز بھی بس اللہ تعالیٰ سات پنس رب سات گزارا ہوا یسلیمنی ویسکینی سہ مے کھانا تو بیس چاہان بس پنس ربس نش رات گزار وت کن اس ٹوٹ نبی رات گزاران ہوں تھی سمجھ ہیکیا سن محدود عقل سمجھ کیا اس تم اللہ تعالیٰ کھانا تو کیا اس چاہان تریا فکر اس لیے یہ چپٹر سانہ خاطر امپاسبل ٹو کنٹرول ون ٹس نبی ذاتی صفت ٹوٹ نبی علیہ الصلوۃ والسلام ایز اے معلم ٹیچر اس ہیکو وچت ٹوٹ نبی کت کن پنن صحابن تہذ تربیت کر ٹوٹ نبی علیہ الصلوۃ والسلام ایز اے زامت اس ہیکو تہد تعلق وچت ابو بکر صدیق تو عمر فاروق صدیق رضی اللہ تعالیٰ ٹوٹ نبی صلی اللہ علیہ وسلم ایز اے ہیرب فادر ان لا اس ہیکو حضرت عثمان تو حضرت علی سی تہد رشت وچت ٹوٹ نبی صلی اللہ علیہ وسلم بحثیت مول اس ہیکو وچت حضرت فاطمہ وغیرہ سی کت کن تہد تعلق کیا اس ٹوٹ نبی صلی اللہ علیہ وسلم بحثیت خاندار اس ہیکو حضرت عائشہ پرس تہد خاندار کت اس علیہ الصلوۃ والسلام کیا بہرحال یہ کت اخ خاص یاد تھو کہ اچھ ٹوٹس نبی علیہ الصلوۃ والسلام پہ کنسنٹریٹ کر بحیثیت یہ زن تم ذاتی صفات انسان سند حیثیت صفات تہند نبی آنے کی صفات ہوں نا سمجھ کی سو سان بیانڈ کمپرہینشن سو اللہ تعالیٰ پہ ٹوٹ نبی بزرگ علیہ الصلوۃ والسلام اس کتنے ہوں ٹوٹ نبی سمجھ حقیقت بہرحال حضرت یہ کیا تم اکس حدیث حدیث مبارکس مجھے آمت ٹوٹس نبی سن کت فرما سٹارٹ سیت ٹوٹ نبی فرمان علیہ الصلوۃ والسلام مے ہسا اگر ہسا مے دنیا مز خلیل آسہا بناون خلیل چھ دپان بیسٹ فرینڈ یا انٹیمیٹ فرینڈ یمس دپو اس اگر مے دنیا مز خلیل آسہا بناون بہ ہسا بناون سیدنا ابو بکر صدیق کس ابو بکر صدیق رضی اللہ تعالیٰ مگر تہد روبن چھ آلریڈی پن خلیل بن بہ ہن وی خلیل بن یہ خلت مقام زن ٹوٹس نبی تہ آو دن عام طور پر اس غلط فہمی زن مے گھس معافی دن یمک چھس بیعاد کران گھنٹ اخ حدیث مبارک ٹوٹ نبی فرمان علیہ الصلوۃ والسلام یہ حدیث متواتر کم و بیش ات ستتھ راوی روایت کران یعنی صحیح حدیثس مز تائیسٹ رینک حدیث فرمان ٹوٹ نبی علیہ الصلوۃ والسلام من کذب علی
فَلْيَتَبَوَّمَتْ عَدَهُ مِنَ النَّارِ یہ مے کن کانہ تیس کت منصوب کر یس نے فرمومت آئی کہ یعنی مے کن اپوز منصوب کر اس نے اپنی جگہ مقرر کر لی کہاں جہنم کس وارننگ چھ مگر سانین مقررین حضراتن یا سانین محفلن مز کانہ تہ نفر اگر کت کری سہ ٹھس نبیس کن کانہ تہ کت منصوب کران علیہ الصلاۃ والسلام یہ مے چھ آسان پائی نہ چھ آسان تم وچھمت کنہ کتاب مز یہ چھا تہ حدیث کنہ کہین درا یتھے کن چھ دپان ٹوٹ نبی ہسا اس حبیب اللہ حضرت ابراہیم اس خلیل اللہ یہ چھ کت کی خلیل اللہ اس ٹوٹ نبی تہ علیہ الصلاۃ والسلام یت کن حضرت ابراہیم اس تتھے کن اس حضرت محمد علیہ الصلاۃ والسلام تہ اللہ تعالیٰ سن خلیل یہ خاص رتبہ ات متعلق ات متعلق علماء فرماوان یہ شرح العقیدہ الطحاویہ تات مز فرماوان امام ابن ابی العز فرماوان اس ہسا یہ قلت مقام امہ وقت عاشقس عاشق سندس جسمس پہ بی عاشق سندس روحس پہ دونونی پہ مشرو تاری گاوی گا تمہیں پتہ پتہ برو بوزنے بے خطر کود پڑا آتش نمرود میں عشق عقل ہے محو تماشائی لبے بام ابھی حضرت ابراہیم علیہ الصلاۃ والسلام یل حکم آ یا یل تم نار نمرودس مز وٹ پی دن تمو سوچا تم وقت تمو کورا پن انٹلیکٹ یوز کہین کیاز کہ تم خلیل اللہ اللہ تعالیٰ سن خلیل تہس جسمس تو تہس روحس دونونی پہ اللہ تعالیٰ حاوی گوم تک عشقس مز سن تمو بے خطر نار نمرودس مز وٹ علامہ اقبال فرمان عقل ہے تماشائے عقل ہے محو تماشائے لبے بام ابھی سائڈ عقل سوچا نش بہ کر مے پزیا وٹ ثن کن نہ ثن ہے حکمت پہ ہے رخصت پہ دشن خوبی وات ٹھانڈا عقل چھ سوئی وات ٹھانڈا مگر عشق چھ وات ٹھانڈا تی اس ٹوٹ نبی علیہ الصلاۃ والسلام حال جنگ بدرس مز نیرو نیرو جنگ عہدس مز نیرو نیرو حدیبیہس مز کریو صلح زن مسلمان باسو گئی پس مگر ٹھٹ نبی تجھ ساری مبارک تھوت سہ اس مبنی مربنی یہ گیا یاد تھوان صلح حدیبیہ کور ٹھٹ نبی علیہ الصلاۃ والسلام پنہ مرضی کی سہ اس وحی ہندس گائیڈنس بہرا فرماوان یعنی اخ مقام تھو تو یاد کہ ٹوٹ نبی تو اس خلیل تتھے کن یت کن حضرت ابراہیم علیہ الصلاۃ والسلام سمجھ دونوی خلیل وہ یوتان محبت تعلق محبت سے اللہ تعالیٰ والن سی کورمت ظاہر ان اللہ یحب التوابین ویحب المتطہرین اللہ تعالیٰ چھ محبوب تھوان کمن توبہ کرن والن اللہ تعالیٰ چھ محبوب تھوان تمن یم زن پاکیزگی آسن جسمانی ظاہری تو باطنی پاکیزگی اختیار کرن اتہ تھو نا محبت گو یہ مخصوص کنس اکس شخصس خاطر گو یعنی قلت چھ مگر مخصوص ٹھٹس نبی تو حضرت ابراہیم علیہ الصلوۃ والسلام تمس بغیر کلوزسٹ فرینڈ ان دون بغیر اللہ تعالیٰ سن کلوزسٹ فرینڈ ٹھٹس نبیس بی خصوصیت خاص خصوصیت برا سی بچ اکس حدیث مبارکس مجھ کر عرض تجیے یہ فرماوان ٹوٹ نبی علیہ الصلوۃ والسلام اکس حدیثس مجھ فرماوان صحیح حدیث مسلم بخاری وغیرہ انا سید ولد آدم یوم القیامہ انا سید ولد آدم یوم القیامہ بہ ہسا آس قیامت کے دہ تمام اولاد آدم ہند سردار تمام اولاد آدم خرب بد خبر کس خرب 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 پہ حضرت آدم سند پہ تا کام قیامت انا سید ولد آدم یوم القیامہ بہ ہسا آس تمام اولاد آدم ہند سردار اللہ تعالیٰ ان گنت یہ ہسا پھٹ مین قبر حضرت علیہ الصلاۃ والسلام فرمو گۄڈنٮ۪تھٕے پھٹہِ میٲنۍ قبر بہٕ ہسا ییٚلہِ اَتہِ تھوٚد وۄتھو بہٕ ہسا وٕچھن موسا علیہ الصلاۃ والسلام اللہ تعالیٰ سٕنٛدِس عرشہِ مُبارکس تھپھ کٔرِتھ مےٚ نہ سا چھنہٕ پتہ کہِ آیا موسا گوٚوا مےٚ برونٛہہ ہُشار یا موسا اوس مُستثنا تمہِ عذاب نِش تیُتھ عذاب یُس دوٚیمہِ یُس دوٚیِم بِگل حضرت اسرافیل بجایہِ تمہِ سۭتۍ گژھن سٲری بے ہوش سٲری یُس تہِ زِندٕ آسہِ تِم گژھن سٲری بے ہوش تَتھ فرماوان ٹوٹھ نبی علیہ آ اِلا کہِ اللہ تعالیٰ تھایہِ کٲنٛسہِ مُستثنا تَمہِ نِش بَچایَس مےٚ نہ سا چھَنہٕ پَتہ کہِ آیا سُہ ووٚتھا میٛانہِ برونٛہہ موسیٰ علیہ السلام
یا سو اوس تمن نفرن من زن مستثنا چی تمی عذاب دی بہرحال پت فرمان حضرت علیہ الصلات والسلام واریس کاس ہسا کرن اللہ تعالی حساب کتاب شروع کی اتے ایسا سچویشن اس انٹنس ایسا سوال کتا کی اس کم نہ تصور دی کرت تمی سچویشن اللہ تعالی سن ارش مبارک اوٹ فرشتہ چھ بت کنے میزان دل حساب کتاب شروع شروع گسن کی لوکھتن پریشان کیا کر واریا وقت چھ گسن کہن چھ ذہنس مز یوان فرماون ٹوٹ تمی تم ہسا گسن آدم علیہ الصلات والسلام کیا گسن آدم علیہ الصلات والسلام اے آدم ژٕ چھ یہ حضی کیا چھ نام ابو آدم چھنا تمام لوکن ہند مول اس کا سفر سو چھ سمون مول سفر اشتار تہ اللہ تعالیٰ نش یہ کریا حساب کتاب چالو شروع کریا بیٚیہِ نہٕ کانٛہہ سُفٲرِش سُفٲرِش کٔرِو حظ کہِ سُہ کَریا حِساب کِتاب حضرت آدم چھُس دَپان نہ حضرت آدم فرمایہِ مےٚ ہسا چھُ اللہ تعالیٰ سٕنٛز مَندَچھ یِوان کیازِ اللہ تعالیٰ کیازِ یہِ مَندَچھ حضرت آدم علیہ السلام کیازِ کہِ مےٚ ہسا کٔر تٔمۍ سٕنٛزِ حُکمٕچ مُخالفت جنتس منٛز فرمایونم ییٚمہِ یَتھ ییٚمہِ کُلیُک میوٕ کھیزِ نہٕ کیٚنٛہہ مےٚ کٔر مُخالفت بہٕ نہ سا ہیٚکے نہٕ بُتھ کٔرِتھ کیٚنٛہہ تُہۍ گٔژھِو نوح علیہ السلام نوح علیہ السلامس نِش گژھان سُہ تہِ تِم تہِ کیٛاہ تھام عرض کران نہ حظ بہٕ ہیٚکہٕ نہٕ کٔرِتھ تُہۍ گٔژھِو وارٕ وارٕ واتان حضرت ابراہیم علیہ الصلات والسلام نِش حضرت ابراہیم تہِ وَنان کر بہٕ ہیٚکہٕ نہٕ تُہنٛز سُفٲرِش کٔرِتھ واتان واتان حضرت موسیٰ علیہ السلام تِم تہِ وَنان کر حضرت عیسیٰ علیہ السلام نِش ییٚلہِ واتان چھُ حضرت عیسیٰ تہِ فرماوان بہٕ ہیٚکو نہٕ سُفٲرِش کٔرِتھ البتہ ہُہ کیٛاہ چھُو محمد رسول اللہ أمِس نِش گٔژھِو أمِس حظ چھُ ناو اللہ تعالیٰ ہن پٔتِم تہٕ برٛونٛہِم سٲری وَنان معاف کٔرِتھ أمِس نِش گٔژھِو یہِ کَرِ وُسُک کٔرِتھ یہِ ہیٚکِو کٔرِتھ پَتہٕ فرماوان ٹوٹ نبی علیہ الصلوۃ والسلام تِمن سٲری مےٚ نِش یا رسول اللہ صلی اللہ علیہ وسلم سُفٲرِش حظ شفاعت کٔرِتھ حظ اَسہِ حظ لَگہِ ہا حِساب کِتاب فرماوان ٹوٹ نبی علیہ الصلوۃ والسلام فرماوان بہٕ ہسا نِمہٕ پَتہٕ اللہ تعالیٰ سٕنٛدِس عرش مُبارکَس نِش تشریٖف سجدہ روس حبدٕ بہٕ کَرٕ سجدہ اللہ تعالیٰ سٕنٛدِس عرشَس تَل اللہ تعالیٰ ہسا کَرِ مےٚ اِلہام کیٚنٛہہ تِتھۍ اذکار یِم نہٕ یَتھ دُنیاہَس منٛز اللہ تعالیٰ ہیٚچھنٲومٕتۍ کانٛہہ تہِ اذکار اِلہام کَرٮ۪م یِم نہٕ یَتھ دُنیاہَس منٛز اللہ تعالیٰ ہَن ہیٚچھنٲومٕتۍ چھِ کیٚنٛہہ بہرحال ییٚلہِ ہسا بہٕ تِم اِذکار پَتہٕ کَرِ مےٚ اللہ تعالیٰ فرمایہِ مےٚ یا محمد صلی اللہ علیہ وسلم پَنُن سٲری مُبارک تُلِو فرمٲیِو کیٛاہ چھُ فرماوُن پَتہٕ ہسا کَرو بہٕ تۄہہِ شفاعت اَتھ چھِ شفاعتہِ کُبرا دَپان تُہۍ چھُو نا دُعا پَران اللہ رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعد تعالى كان وعد بر تو تبي كانت وقت سي شفاعة قد سي حساب كتاب شروع يشو تيرتس نبي صلى الله عليه الصلاة والسلام تونا خاص خصوصية خاص رتبة مگر توت نبي اوس نہ تکبر کران اتھ پٮ۪ٹھ کیٚنٛہہ گمنڈ کران کیٚنٛہہ تِم ٲسۍ اِنفیکٹ فرماوان تہِ بہٕ ہسا آسہِ اِنی سیدو بلدِ آدم یوم القیامہ مگر اتھ منٛز ہسا چھُو نہٕ گمنڈ کیٚنٛہہ تور نبی اوس نہٕ پسنٛد کران گمنڈ کیٚنٛہہ تِم ٲسۍ زٔنۍ کران اتھ منٛز گمنڈ نتہٕ اگر بیٚیہِ کٲنٛسہِ یا فرماوان سُہ آسہِ ہا بڑٕ ہوا پیٚٹھی وٕڑان مگر تور نبی اوس نہٕ گمنڈ پسنٛد کران کیٚنٛہہ بہرحال فرماوان ٹوٹ نبی علیہ الصلوۃ والسلام فرماوان مےٚ ہسا چھِ خصوٗصیت وٕچھِو ٹٲٹھِس نبی سٕنٛز علیہ الصلوۃ والسلام مےٚ ہسا دِژ اللہ تعالیٰ ہن باقین تمام انبیاءن پٮ۪ٹھ شےٚ فضیٖلت چھُ أکِس حدیٖثس منٛز شےٚ أکِس منٛز چھُ پانٛژھ دۄنوے چھِ صحیح مےٚ ہسا دِژ اللہ تعالیٰ ہن تمام انبیاء رسولن پٮ۪ٹھ شےٚ فضیٖلت اکھ فضیٖلت دِژنم کہِ تٔمۍ ہسا دیُت مےٚ مختصر سے مختصر الفاظن منٛز زو معانی سٹیٹمنٹ کرنُک توفیٖق یعنی تتھ چھِ دپان جوامع الکلم
جوامیول کلمه یعنی تو کس نبی سنس اخ قط چھ علیہ الصلوۃ والسلام تخت میرا خبر کیہ مطلب چھا یہ چھ حقیقت تو کس نبی سنی وقت پٹھ علیہ الصلوۃ والسلام تا تا وقت کیہ محدثین کیہ مفسرین کس گیا تشفی تشفی نہیں کس نت کس باسان اتہ چھ کُن نت کُن جائے کنی کہاں نہ تہ کہاں دپان نا یتہ چھ مے باسان ات کنی مطلب قران پاکس جوامیول کلم یعنی جامع ترین کلم اکس اکس کلمہ سے واریہ مطلب ہیکان نیرت یہ ہسا چھن بیئی کنسی نبی یس خصوصیت کی بیئی ہسا دسن مے بیاکھ خصوصیت مے کور مدد میانہ سیت پیئی میانن دشمنن روب تہس نبی یس بڑ پوچھان بڑ روب اس دشمنن تہس نبی سن علیہ الصلوۃ والسلام حتیٰ کہ تہ آئی اکھ حدیث مبارک یاد پیوان کہ اکھ شخص چھ ام چھ خانہ کعبس مز آسان بہت مشرکین مکہ اخ مظلوم اشوان ہے مین مدد کرتو ابو جہل نہ نیو میں اتکی کتان چھ اسن چھ دارا ان اچ نہ دی وینی یم چھ مزاق اند بہم چھ شان حضرت علیہ الصلوۃ والسلام نماز نہ کو ایسا کو نی کین کرت نی رکہ چھ محمد صلی اللہ علیہ وسلم مو ہے کلی مدد یہ شخص ام چھ اسن پائچ اسن بیچارہ اج دی ام چھ کسان رائے اسا مو دو سیریسلی تو چھ علیہ الصلوۃ والسلام مگر حضرت علیہ الصلوۃ والسلام چھ تران فکر یہ مہا کر امس مذاق آئی یہ سمجھے بہت سمجھے اس لکٹ مونی ویو اس پہ یہ ابو جہلس گسان ابو جہلس اچان بس ابو جہلس یوت دپان کہ حضرت علیہ الصلوۃ والسلام فرماؤن ابو جہلس یمس شخصس کیا دارکس امس کون چھ دان یوت یوت ون ابو جہلس ہم آسان وچان تم پریشان گا ابو جہلن کور ریٹ کیا امس ٹھوس کر کور حوال پتہ ابو جہلس یل پرسن دن ٹھیک کیا دلیل گئی سہ دپان ہے تہ مہ آئی عجیب اخ شکل دچن کو تو امس محمد سن علیہ الصلوۃ والسلام ات بہ کھوت سخ مہ نہ ہک نہ ریجیکٹ کر ٹوٹس نبی سن کات کہ یہ مو فرم مہ کھوت یکدم کھوت یہ تو خوف اس تہ نبی سن علیہ الصلوۃ والسلام نے دشمن نے دل سن یہ شو حضرت علیہ الصلوۃ والسلام فرمو یہ ہسا چھ صرف مین خصوصیت ترین خصوصیت فرمو سورے کرے عرض آو میانہ خطر پاک بناونے نماز پڑھنے خطر میانہ مطلب خطر چھ میانہ امت خطر اس خطر چھ اس نماز ہن ٹائم ووت واجہ چھ مسجد چھن کی من چھ رکیا پیار نہ مسجد چھن پر نماز نہ یہ بات نہیں ہے آپ کے لیے تمام روئے عرض پاک ہے نماز پڑھنے کے لیے یہ نہ سا اس نے پتمن انبیاء تمن اس مخصوص ورشپ مسجد منس پیوان گھن نماز پڑھنے مگر تھی ہوں کن تائیں پڑھ تھی ہوں آ سوائے یہ ٹویٹ نبی منع سپیسفکلی کورمت کہ قبرن پہ مس نماز پڑھان قبرن پہ مس نماز پڑھان سہ سپیسفک تک ہوں سہ تقسیس کر مگر اوور آل سوری زمین سانہ خطر پاک اس ہوں کن تائیں نماز پڑھ کس گئی گئی ترے صفت ژوریم صفت چھ پتہ ٹوٹ تمہیں فرمان علیہ الصلوۃ والسلام فرماوان تم ہسا بنونس بہ تم سوزنس بہ تمام عالم تمام عالم خطر تمام لوکن خطر سوزنس یل زن کہ پریویس یم زن میانہ بروہ انبیاء اس پنس قومس خطر فرماوان چھ نا اللہ تعالیٰ وما ارسلناک الا کافتا للناس بشیرا ونذیرا اس ہس سوزون تو یا رسول اللہ صلی اللہ علیہ وسلم کیا مگر تمام لوکن خطر کیا بنویت بشیرا ونذیرا بشارت دن وول تو خبردار کرن وول نذیر چھ عمومی طور ترجم کران کھوزنامن وول مگر اتھ چھ ترجم کھوزنامن وول نذیر چھ دپان خبردار کرن وول پتہ ہوں تک مانوس مجھ استعمال کرت کہ خبردار کران کن خوف نش وہ کھوچنا اس تمہیں ٹوٹ نبی اس خبردار کران ہیو اگر کی غلط کرو اللہ تعالیٰ دیو یوت عذاب تر سینسس مجھ ہوں اس دبت خوف مگر اصل مطلب امی خبردار کر ٹوٹ نبی ہسا سوزو نو تھی مگر تمام لوکن کن بشیر و نذیر بنے بشارت دن وول تو بیس خبردار کرن وول بنے گو یہ ہسا آئی مے اخ صفت بیس آئی مے پہ مال غنیمت حلال کر مال غنیمت اس بہم انبیاء تم پہ اس جائز کی حضرت موسیٰ علیہ الصلوۃ والسلام تہ شریعت مس یل تم مال غنیمت حاصل کر جنگس مس سہ اس زالو
اکھ کوین تہِ ہیٚکہٕ ہن نہٕ تِم ڈِسٹرٛبیوٗٹ کٔرِتھ پنٛنہِ آرمی منٛز ٹوٹلی بھی فرمون مےٚ پٮ۪ٹھ آو حلال کرنہٕ مےٚ رَن دٔیمِس أکِس حدیٖثَس منٛز یَتھ منٛز عرض کوٚر تَتھ چھُ پانٛژھ تَتھ منٛز چھُ آمُت یہِ کہِ ٹوٹ نبی فرماوان علیہ الصلوۃ والسلام مےٚ ہسا آیہِ شفاعت دِنہٕ یُس زَن مےٚ عرض کوٚر گۄڈنٮ۪تھٕے حدیٖث مُبارک بہٕ ہسا کرٕ تُہنٛز شفاعت قیامت کہِ دۄہ ٹوٹ نبی علیہ الصلوۃ والسلام بہرحال یِم چھِ تِمن کیٚنٛہہ خصوٗصیات باقٕے اَمبیاہن پٮ۪ٹھ بیٚیہِ فرماوان أکِس حدیٖث مُبارکس منٛز اِنَّ مَثَلی و مَثَلُ الْأَنبِيَاءِ مِن قَبْلِی میٲنۍ مِثال تہٕ مےٚ برونٛہہ ییٖتیٛاہ تہِ اَمبِیا ٲس تِہنٛز مِثال چھِ زَن بَنٲو أکۍ شخصن اکھ بُنیان اکھ بِلڈِنٛگا بَنٲو اکھ بِلڈِنٛگ بَنٲو مگر تَتھ تَمہِ کٮ۪ن کوٗنو منٛزٕ أکِس کوٗنَس پٮ۪ٹھ ترٲوٕن سیٖر لاگنہٕ کیاہ لاگنے سیٖر لاگنہٕ بَڑٕ خوٗبصوٗرت عمارت بَنٲوٕنۍ بَڑٕ حسیٖن تہٕ جمیٖل عمارت بَنٲوٕن مگر کوٗنَس پٮ۪ٹھ ترٲونَس اکھ سیٖر لاگنہٕ لُکھ ہسا آیہِ مُتعجِب گژھان او بَڑٕ خوٗبصوٗرت بِلڈِنٛگا چھِ مگر یَتھ کیازِ یہِ اکھ سیٖر لاگنہٕ یَتھ کیازِ اکھ سیٖر تِم ٲسۍ سونٛچان یہِ چھُ ٹوٹ تٔمِس فرماوان پَتہٕ فرماوان ٹوٹ تٔمِس ٲسٕم اِنی اَنَل لَبِنا بٕے چھَس سۄ سیٖر اِنی اَنَل لَبِنا بٕے چھَس سۄ سیٖر وۄنۍ اَنہٕ خاتم النبی گیٖن بہٕ چھُس نبیَن ہُنٛد ٲخری نبی ہِنٛدِس لِسٹَس منٛز ختم کَرَن وول اَتٮ۪تھ فرمو ٹٲٹ تٔمِس چھُ بُخاری مُسلِمَس منٛز اِنی خاتم النبی گیٖن بہٕ ہسا چھُس خاتم النبی نبیَن ہُنٛد ٲخری رسول اوس نہ ٹوٹ نبی علیہ الصلوۃ والسلام اَتٮ۪تھ چھِ وۄنۍ اَسہِ فرق زانٕنۍ نبیَس تہٕ رسوٗلَس کیٛاہ چھُ صاف تیٚلہِ ہیٚکہِ کانٛہہ دٔپِتھ ہے تُہۍ چھُو دَپان خاتم النبیٖن اوس مگر خاتم رسول چھُ تٔمِس گژھنَے نعوذ باللہ چھا نبی بیٚیہِ پُٹھ پٲٹھۍ سَمجھو یہِ کَتھ تہِ چھِ ابن ابی العز رحمہ اللہ تِم شرح العقیدہ تحویس منٛز لیکھان بَڑٕ اَصٕل کِتاب بَڑٕ بہتریٖن کِتاب عقیٖدٕچ وللہ أسۍ چھِنہٕ پَران سون عقیٖدٕ گژھِ ہا رِنِو اگر أسۍ تِم بُزرگَن ہِنٛز کِتاب پَرو بہرحال تِم فرماوان یہِ ہسا چھُ نبوتُک یُس زَن منصب چھُ یہِ چھُ عام منصب یَتھ أسۍ پنٛنہِ لینٛگویج منٛز ہٮ۪کو سَمجھِتھ یہِ چھُ اَکھ کاڈَر یہِ چھُ اَکھ کاڈَر آی اے ایس کاڈَر کے اے ایس کاڈَر وغیرہ پَتہٕ ہسا ییٚلہِ أکِس نبیَس ییٚلہِ اَکھ نبی چھُ یِوان کُنہِ مِشنَس پٮ۪ٹھ سوزنہٕ کُنہِ قومَس کُن سوزنہٕ یعنی تٔمِس آیہِ اٮ۪پویِنٛٹمٮ۪نٛٹ دِنہٕ ہہ سُہ چھُ بَنان رسول سُہ چھُ بَنان آوا سَمجھَس یعنی نبی نبوتُک منصب چھُ اَم یعنی عام بِلکُل کَمپرِہٮ۪نسِو یہِ چھُ آل کَمپرِہٮ۪نسِو رِسالت تہِ چھِ أتھۍ منٛز یِوان مگر رِسالتُک دفتر چھُ ذرا ہایَر دٮ۪ن نبوتُک دفتر کیٛازِ کیٛازِکہِ نبیَس چھُ خٲلی اللہ تعالیٰ بوٗزِتھ اللہ تعالیٰ سۭتۍ ڈایریکٹ کَنٹیکٹ گژھان ؤہی وغیرہ مگر تٔمِس چھُنہٕ حُکُم یِوان دِنہٕ کُنہِ قومَس سُنٛد گژھنُک کیٚنٛہہ مگر رسوٗلَس چھُ یِوان حُکُم دِنہٕ وَنان سُہ چھُ اَتھ تہِ برونٛہہ چھا مگر بیسِکٔلی چھُ سُہ تہِ نبی سُہ یِتھ کٔنۍ تھاوو أسۍ یاد سٲری رسوٗل چھِ نبی سٲری رسوٗل چھِ نبی مگر سٲری نبی چھِنہٕ رسوٗل سٲری رسوٗل چھِ نبی مگر سٲری نبی چھِنہٕ رسوٗل اکھ لَچھ ژوٚوُہ ساس اگر اَمبیا ٲسۍ تَتھ منٛز چھِ کیٚنٛہہ رِوایتو تَل تَران فِکرِ ترٛےٚ ہَتھ تہٕ تُرٛواہ ٲسۍ رسوٗل تہٕ کِتابہٕ کۭژاہ چھِ یِم تِمن ساروی پٮ۪ٹھ آسہٕ کِتابہٕ اَسہِ تانۍ چھِ کٔژ تانۍ چھِ اَسہِ پَتہ بہرحال اَتٮ۪تھ چھُ بیٛاکھ اَکھ کَتھ یاد تھاوٕنۍ نبی چھُ ہٮ۪کان قتٕل گٔژھِتھ نبی چھُ ہٮ۪کان بنی اسرائیلَن کٔرۍ ہَتہٕ بٔدۍ نبی قتٕل تِمن چھُ اللہ تعالیٰ بار بار قرآنہِ پاکَس منٛز پرٛژھان تہِ اگر ہا تُہۍ دَپان چھِوٕ أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ تٲٹھۍ یا أسۍ چھِ یِتھ کٔنۍ تہِ ہُتھ کٔنۍ کَران وٲلۍ رۄبہٕ سٕنٛدِ خٲطرٕ تۄہہِ کیٛازِ مٲڑۍوَکھ تیٚلہِ اَمبِیا تۄہہِ کیٛازِ کٔرِوَکھ اَمبِیا قتٕل واریاہ اَمبِیا گٔے قتٕل رسوٗل ہیٚکہِ نہٕ قتٕل گٔژھِتھ سوالٕے سُہ چھُ اِمیوٗن آسان قتلہٕ گژھنہٕ اِمیوٗن تٔتھِس نبی علیہ صلاتُ وَسلامَن پٮ۪ٹھ کۭتیاہ اِقدام آیہِ کَرنہٕ قتلٕکۍ واریاہ اِقدام آیہِ کَرنہٕ واریاہ اِقدام اَکھ گوٚوا کامیاب اللہ تعالیٰ دیُت نہٕ أکِس تہِ کامیاب گژھِ کیٛازِکہِ اگر اَکھ کامیاب گژھِ رسوٗل اگر قتٕل گژھِ سُہ زٲنِو سۄ چھِ ڈِسٹرٛکشَن قومٕچ بِلکُل اٮ۪مبیسِڈَر چھُ کُنہِ قومُک گژھان کُنہِ طرفہٕ اگر اٮ۪مبیسِڈَرَس مارَن سُہ کَنٹرٛی چھَس پَتہٕ بخچان تِمَن سۄ کَرِ نہ اعلانی جنٛگ گوٚو اگر تُہۍ اللہ تعالیٰ سٕنٛدِس رسوٗلَس اگر کانٛہہ مارِ ہا سُہ گوٚو نہٕ اللہ تعالیٰ سۭتۍ اعلانی جنٛگ کَرُن یہِ چھُ خصوٗصیت آسان رسوٗلَس بہرحال ٹٲٹھِس نبی علیہ صلاتُ وَسلامَن ہُنٛد فرماوُن اَنا خاتم النبی یِن یعنی بہٕ ہسا چھُس نبیَن ہُنٛد ٲخری نبیَن ہِنٛدِس لِسٹَس پٮ۪ٹھ سٹیمپ کَرَن وول تَمیُک مطلب کیٛاہ گوٚو
یعنی رسول گئے آٹومیٹکلی انکلیوڈ کیا یعنی علی نبی یہ رسول ہونا کہیں تو وہ نبی علیہ الصلوۃ والسلام بہرحال اکھ واقعہ کر بہت تہوار موضوع آپ واقع نو نو بوجھ تیس زندگی متعلق کیونکہ یہ پہ ٹائم تیوتہ خاص بیس تیل سیرت سیرت امبار کتابن لیکن بہرحال یہ صحیح مسلم من حضرت انس رضی اللہ تعالیٰ عنہ روایت کر یہ ہسا ٹوٹ نبی پن الفاظن مفہوم سمجھا ٹوٹ نبی علیہ الصلوۃ والسلام قریب شہور کم کم مسا تمن دہن عربن مز رواج تم پن بچن سوزان دور دراز گامن مز تاکہ دود ماجن نش تاکہ تم ہچن فصیح و بلیغ عربی زبان بیچ قدرتی شہر خود گامسی مز یہ ماحول اصل کیا کھین وان چیز تسان پیور تو یہ ہسا ٹوٹ نبی علیہ الصلوۃ والسلام قریب شی وہر گم تم اتس آئی زف ہسا پن دود بھائی تو دود بین آسان نہ سادیہ رضی اللہ تعالیٰ عنہ تہندی نچی تم ہسا نچی تو پوچھ تم ہسا گنان پان تو اتھ مز آئی زنسان سفید پوشاک لگے تمو ہسا روٹ ٹوٹ نبی علیہ الصلوۃ والسلام تو لٹو تو یہد سینے مبارک کورک چاک یلی ہمو باقیو بچو وچ تم کیا کر بچے تم دوان دوان پنہ ماج نش گا اے موج محمد مورک نوز بل محمد کورک قتل صلی اللہ علیہ وسلم سچ دوان دوان تم ذمہ داری یہ پن نچو ماچس یہ امانت تمس دوان دوان نشا تم مگر ات وچان تھی علیہ الصلوۃ والسلام نارمل بالکل نارمل یہ سینس دن نارمل کیا یہ پسند حضرت علیہ الصلوۃ والسلام کیا دلیل ٹوٹ نبی فرمان علیہ الصلوۃ والسلام کم تھی زخص آئی سفید یہ کور میون سینے مبارک چاک اتہ کوڑک میون دل مبارک تم مز کوڑک کیا تھی کرہن چیزا اخن تر زمزم سی چھولک یہ پتہ آج سمجھ زمزم سی آو پہ ٹھس نبی سن علیہ الصلوۃ والسلام سینے مبارک چلنا واپس پنہ جائے تھا تو سو حادثہ سمجھان سو کرہن حصہ نبر لگانا سہ ہسا شیطان سن حصہ اس سان دلن مزہ یعنی ٹھس نبی سن دل دل مبارک مزہ گیت شیطان دفاع بچپنس من چوری کم یہ آمت ات نارمل ٹھس نبی کہین پہ فرمان حضرت انس رضی اللہ تعالیٰ بہ ہسا اس ٹھس نبی علیہ الصلوۃ والسلام ہندس سینے مبارکس پہ اثر المخیط یہ آمت یہ مسلم شریفس مزید اثر المخیط بہ ہسا اس سٹچنگ ہند تم نشان وچان ٹھس نبی علیہ الصلوۃ والسلام سینے مبارکس پہ ٹیبن ہند نشان وچان یہ بڑ کت کھیل میون اک نارمل ہارٹ سرجن اوپن ہارٹ سرجری ہیک اللہ تعالیٰ تک نا پن بہترین سے بہترین سرجن سوز یم اللہ تعالیٰ میون ہارٹ سرجن عام ہارٹ سرجن ہچن سرجری کر تمس تک نا بیا سوز پنس ٹھس نبی سند خطرہ علیہ الصلوۃ والسلام بہرحال پتہ فرما یہ فتح البخاری یس مز ام کس شرحس مز فرمان امام ابن حجر اسقلانی رحمہ اللہ تم بیاکھ اک اثر اک حدیث کوٹ کر فرمان یل ہسا یمو دویا فرشتو ٹھس نبی علیہ الصلوۃ والسلام ہند سینے مبارک واپس سٹچ کور یپر کورک سٹچ اک فرشتن دت دم سکم لگاو سا پچم مہر پتہ ٹھس نبی علیہ الصلوۃ والسلام ہندس شان مبارک درمیان ختم نبوت امہ ختم نبوت سہ اک گواہ اک صحابی تم ناؤ صاحب غالب رضی اللہ تعالیٰ بہرحال بخاری مسلم حدیث فرمان میانہ ماجی مے اس طبیعت ٹھیک روزان ٹھس نبی کورن عرض یا رسول اللہ امس بمار یہ دود امس کر دعا ٹھس نبی علیہ الصلوۃ والسلام کور دعا میانہ خطر پتہ فرمو وضو وضو مز یہ پان آب بچو سہ چو ٹھس نبی سن علیہ السلام تمہ پتہ ہسا گو ٹوٹ نبی کھڑا نماز پڑھنے تو بہس تم پتہ کنہ نماز پڑھا نماز خطر کھڑا مے ہسا پی نظر ٹھس نبی علیہ الصلوۃ والسلام شان مبارکہ کن پت کن کہ منز کن ختم نبوت یہ ٹھس نبی علیہ الصلوۃ والسلام نشان نبوت کتس شان مبارکہ درمیان
ki sine mübarek fetva şakku sadruk asra. Behal. Yos kekes nebi sine alayhi salatu vesselam bizi zindeki mut af. Ye kadar me asra bayan da bitti. Behal. Wancha ise uşun tekes nebi siz alayhi salatu vesselam tihiz bi'asat hun vajah ya o. Hazret alayhi salatu vesselam. Allah Teala şuna farmama. Asi hasasuz. Asi suzi tuot nebi. Kya hai? Bil huda wa dinil haq. Asi suzi hidayat hai. Tere Qurani baat hai. Be sahi sunnat hai. Wa dinil haq. Be hi poz din hai. Kami khatru suzi. Yim zi chiz hai. Li yuzhirahu ala dini kulli. Taki tani tamam adiyanan pe. Ya poz dinas galib. Walau tarihan mushrikun. Chahe hi mushrikan kuta nagawar. Buzi. Tumhan buzar ne dhul ko na dawa des na pushta magar mishu tyo chis nabi sun mission kya alayhi salatu wassalam tuhun din gas tamam ajyanan ka gali gali kya ata chu allah tala ishar dima yeli has tu tauhid ch kat karyo ya rasulullah sallallahu alaihi wasallam ya be musalman ya general as yeli tu tauhid ch kat karyo mushrik karna definitely rare wala utari hal mushrikun kya hai ki man kuta na dawari kya ji guzarne مشرق نہ کرنا نہ تہد برداشت تم لاگن تھی مختلف الزام تم کرنا تھی مختلف کانسپریسیز تہ خلاف قاتلک اقدام تھی بلکہ قاتل تھی کر جیلن مت ترا مختلف الزامات لاگنا تہ ما گس نو رائے پھولو پیسے ہے نا یہ چھ سال کتا ولو کری حل مشرق تم کرنے تو مشرق تم کیا منافق تم کرن ریا تم کرن ریا ہندوستان اس گس تہ چھ سوت کر تو گس تہ ऋषि के वगैरह से ये आला हिंदी हर दबा ऋषि के ताकि तो इन तक कुरान की बातें का आयत तक फिर इशारा बात में शुरू है ताकि वो तुम मैच बासा तुम मत हम टुकड़े कर देते हैं शख्स यूस ते ताकि कुरान की बात पे ये रेक का है खास यार तौहीद दफा ऐसे ये भगवान की बात ही यूं तुम क्या करो इससे ये ते भगवान के बारे तू ऐसे अल्लाह तआला जिमनी इशारा दे ये तू ये दीनी हक कर तौहीद ये दीन है नीर दैमन दावत दीने आज कर जाओ एक्सपेक्ट के तो ऐसे वेलकम تیوچس نبی اس کورکس ویلکم علیہ السلام نا تیوچس نبی علیہ السلام و السلام یوشو آمود روایت رمض یلی تیمن وانزر عشیرتک الاقربی یا رسول اللہ صلی اللہ علیہ وسلم وان کریو خوز خبردار پانے رشت دار تقرابت دار کریو خوز خبردار بچنے تو وٹ نبی شو حضرت علی رضی اللہ تعالیٰ عنہ حکم دیوان اکی دعوتوک انتظام کر بلاوک سیری رشت دار سیری رشت دار چی یوان چھوان وقتان تھی نیران کتان بوزان کھی تو تمہیں فرمان کیا تھو پانس بتا بت ڈانگوس بھرن تھو نا بت گو نا حسن وچ درائے تو تھی بھی وما گئی یہ چھ رشتہ دار پان پیتر بوئے یا پیتر چھ ہاں پیتر چھ پاتر وغیرہ وغیرہ یہ سری رشتہ دار یعنی یمن یہ ایکسپیکٹ چھ کران کہ ساری کو زیادہ بوزن تم تو تم یعنی وہ منا کر تو تھی علیہ الصلوۃ والسلام سے مایوس گس حقیقت انسانس مایوسی گسان جن کات کے کہ تو نے بھی گون مایوس اللہ تعالی فرمان ولقد نعلم انك يديك الصدر اساس پتہ ہے یا رسول اللہ کہ تو ہن دل مبارک چھو تنگ گسان جی جی ابھی انکار سے ہم کو پتہ ہے اچھا پتہ مگر سوچ اس مثال دیوان حضرت نوح علیہ السلام نوح علیہ السلام نے ساکور مین تین ٹٹ بندن ساکور 950 ورین تبلیغ سے کور ونی شروع اشارہ استی بار حضرت علیہ الصلوۃ والسلام کی بے اکیلے کے حضرت علی زبان کو دی بلائی انا چن انتظام اتا کنا چن کے انتظام ہے سب دان بے شی مان کنا سکتا سن سے ریڈی کی بے مان بے بے صدار تم کے سارے کو بنے ریڈی کنا سکتا تم شی مان سری بے ایک ساتھ پچھو حضرت علیہ الصلوۃ والسلام پانی دعوت پیش کر ایت اس مان ایسے شاید من حیا بو نماز رشتہ دار ہے میں ایک اٹھٹ بات دے ملے تھی کہ وہ بات میں بوزم تو تھی تے نہ تو ماں بوزن غالبن دے ملے تھی کہ ہم وقت اس تم بھی ہم بول پس تو تو پن دعوت پیش کر تے تات مزاج تو سو مشہور ہوا کا بوز کے حضرت علی شو وسلم ساری ختم رضی اللہ تعالی عنہ یا رسول اللہ صلی اللہ علیہ وسلم اگر چ مین بوس کم چ مین بوس کم چ مین زنگ کمزور چ بی مین اچھن داغ چ کران تم اس میں چ کہتا ہے آئی پرابلم تمہیں چھے اس میں کتھائیں اچھ مبارکت ہیں دو دو سن سو تکلیف
اس میں واریاہ کال یعنی ہمیشہ تکلیف تو اگر حض تم باوجود سہ دمو بہت تھی صاف اچھی باپی آسان رشتہ دار تم اصل کن تراان یا درو محمد علیہ الصلاۃ والسلام بیس درو ام سند پتر بو یم زا درائیو یم آ درائیو تبدیلی اخ انقلاب آئی وچو انقلاب آن ول کام بہر تم وقت بوز بہر درائی شکر خدا کن دعوت گئی اتنی یہ صبح اتھ اتنا عرض کرن یہ ایکسپیکٹ کرن کہ ویلکم گھس حضرت علیہ الصلاۃ والسلام پتہ ٹھرس پہ تشریف نیون یہ طائف یل تم مقام یہ تروا ویری قریب نبوت نبوت سلسلہ جاری تھی گئی تم تھوڑا مایوسی تم گئی پتہ تروا ویری قریب روز مکہ شریف تمہ برو تم گئی طائف طائف یل گئی تب کیا کورک تم تم ایکسپیکٹ کران کہ ما کرن میں ویلکم مگر چوٹس نبی علیہ الصلاۃ والسلام پہ آئے کہنے لگا ایکسپیکٹ چھ کر گھس ویلکم یہ دین حق ہے تیلی نیے مگر یت دین سوز میں ٹچس نبی مے سوز پن نبی دین حق تو ہدایت ہے تاکہ گھس سارے ادیان پہ غالب ضمن کر بہ اک لٹ اک کت عرض ونکس غالب تیل اللہ تعالیٰ سند وادی کیا تھی کتنا تھوڑا سوچ یہ کیا وقت دس مومنٹ کیا دلیل اچھا اللہ تعالیٰ یپ واد کران اک طرف دمہ طرف سے چلا طرف پھٹان برماس مز پھٹان آج اس پوپ آمت تور تم توت کت کرم تک روہنگیا مسلمان ہس کت تم جنرل کتنا لیکچر دیت مگر کتھا چھنے کرم الگ پہ مسلمان ہس اچھا پہ عرب گھنٹ کت کر تم کیا کر تم عرب الٹ مسلمان اسلام ددارے واتان خصوصی طور سعودی عرب گاؤں میں تم اسلام ددارے واتان بہ نسبت تقویت بہرحال یمنس مز پھٹان شامس مز پھٹان یہ عراقس مزہ مز پھٹان افغانستان سوا طرف کمزوری تیل کتہ آو غلط واد کت اتھ ہکن زیز یا نوز بل اللہ تعالیٰ سن واد غلط سوچ ممکن ان اللہ لا یخلف المیعاد اللہ تعالیٰ پن وادن مخالفت کران ون بیل آپشن کہ سون دین چھ سہ دین کی یت اللہ تعالیٰ غلب غلب واد پور کیا حقیقت ہمارا دین وہ دین نہیں ہے پوز ٹھس نبی علیہ الصلاۃ والسلام دین چھ سون دین تیتھ دین کی سون دین چھ صحابن دین کی یت زن اللہ تعالیٰ ودن نو ٹائم اک یعنی یوتا نون ورلڈ اس تک پہ قبضہ آو کر بائزنٹین امپائر آو پتہ سکڑان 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 رو تمس کتنا ایریا باقی یہ تم وہوش ہور کن آج بڑے ٹھیکان انلائٹنمنٹ ٹھیکان انگلینڈ وغیرہ بخشی تم پہ تم تہد اس حیثیت کھانا یوتا نون سولائز ورلڈ اس تقریباً صحاب صبح تھوس کور کانگر پنس حیات من صحاب صبح حیات من کیا سپینس تان پہ مسلمان گئی واتان واتان سپینس تان یپ سندس من محمد ربی قاسم تہ سہ سہاد وغیرہ کیا بہت دانا سہ مگر صحابن پہ دانا فردر اس زن ایکسپینشن روز گھر کوتہ جلدی سرعت سان یوتا سرعت سان کہ اس مائیکل ایچ ہارٹ تہ آپ سو کتاب بوزم دی ہینڈرڈ اس زن کنوہ شیتھ شیتس من غالب کنوہ شیتھ شیتس من رائٹ سہ ہتن نفرن ہوں پائے تم کروائی تک تم گھر یاد دہنی پتہ تم لگہ نو کت پائے تمہ موسٹ انفلوئنشل ہینڈرڈ پرسنالٹی سانہ من حضرت آدم سند پہ یعنی نون ہسٹری اس سن تن مزے تم ہاتھ ساروی کھت زیادہ انفلوئنشل انسان تم لکھن پہ پنہ کتاب میں تک مجھے نمبر ونس پہ کس مائیکل ہارٹ لکھان یہ کرسچن پیور کرسچن پیور کرسچن یعنی کہ یعنی یہ یہ ہنگت منگو تھوڑی کرسچن کی پز پہ کرسچن یہ تس نبیس نمبر ونس پہ پنس آقا یمس پن آقا دپان حضرت عیسیٰ علیہ السلام تم نمبر تھری یس پہ سیکنڈ نمبرس پہ نیوٹن یہ دپان یہ پنس اتھ مزہ تمہیدس مجھ لکھان مے ہسا آئی اوون ایکسپلینیشن مے ہسا ایکسپلینیشن ضروری دن مے دن مے کت کن تھو پن خدا اس نا حضرت عیسیٰ علیہ السلام دپان خدا صاحب تم ترمس نمبرس پہ
تہٕ تور چھُ نبی حضرت محمد تھوٚوُم گۄڈنِکِس نمبرَس پٮ۪ٹھ علیہ السلام. پَتہٕ چھُ سُہ تَتھ منٛز لیکھان, سُہ چھُ لیکھان تَتھ منٛز. تَتھ ہسا چھُ وجہ, وجہ چھُ یِتھ کٔنۍ کہِ محمد علیہ السلام وسلام اِز دَ اونلی پٔرسَن, اِز دِ اونلی پٔرسَن, دَ اونلی, دَ اونلی پٔرسَن یُس زَن کامیاب روٗد اِکؤلی آن دِ سیکولَر اینڈ دَ ریلِجَس فرٛنٛٹ, سیکولَر تہٕ ریلِجَس دۄنوٕنی, دُنیٲوی تہِ تہٕ دیٖنی دۄنوٕنی فرٛنٛٹَن پٮ۪ٹھ روٗد اِکؤلی کامیاب. باقٕے نَسا نیوٗٹَن, نیوٗٹَن اوس سُہ چھُ ساینٹِسٹ زَبردست اوس, تٔمۍ سٕنٛز چھِ مہربٲنی فِزِکسَس چھَس, سُہ روٗد خٲلی تٔتی کامیاب. حضرت عیسیٰ علیہ السلام روٗد تٔمۍ سٕنٛدۍ کِنۍ خٲلی دیٖن سٕنٛدِس حدَس تانۍ کامیاب, دُنیٲوی حدَس نہٕ کامیاب کینٛہہ. مگر ٹوٹھ نبی اوس علیہ الصلوۃ والسلام سُہ واحد دِ آنلی پٔرسَن یُس زَن دیٖنَس منٛز تہِ تیُتھُے کامیاب روٗد یُتھ دُنیاہَس منٛز. کِتھ کٔنۍ گوٚو اِسلام ایٚکٕسپینٛڈ گژھان ہا, مگر وٕنکیٚس تِتھے کٔنۍ گوٚو شرٛنٛک. تٔمۍ ویسے گۄڈنیٚتھٕے فرمووُت بدا الاسلام غریبا, اسلام گوٚو شروٗع أکِس اجنبیت کِس حالتس, بدا الاسلام غریبا, اسلام آو اجنبیت کِس حالتس منٛز, یعنی اتھ اوس نہٕ زانان کٕہٕنۍ. وسا یا غریبا کما بدا فتوبا للغربا, یہِ ہسا لوٹہِ واپس پنٕنِس اتھ اجنبیتس پٮ۪ٹھ, یعنی منٛزٕ یِنس لُکھ تِم زانن, عربہٕ بٔڑۍ اتھن تہِ پَنن مُسلمان, اسلام گژھِ ایٚکٕسپینٛڈ تہِ گژھِ. مگر وسا یا اوٗدو غریٖبن, وسا یا اوٗدو غریٖبن, یہِ ہسا لوٹ یہِ واپس پنٕنِس اتھ سٹرینجنیسس کُن, اتھ کیاہ چھُ اتھ ناو, اتھ غرابتس کُن, اتھ اجنبیتس کُن. مگر جنتٕچ بشارت ٲسِن تِمن یِم زن امہِ وقتہٕ اتھ وتہِ پٮ۪ٹھ پکن وٲلۍ یِم اجنبی آسہٕ, یِم اجنبی تور تٔمِس چھِ وۄنۍ تہِ اِشارٕ دِوان تۄہہِ ما گژھن راے تُہۍ روٗزِو ہمیشہٕ کٕلایمیکسس پٮ۪ٹھ, تُہۍ یا پھٔلِو واریاہ, مگر پتہٕ گٔژھِو تُہۍ واپس, اسلام گژھِ واپس, مُسلمان روزن ہا. یِتھ کٔنۍ علامہ اقبال فرماوان, جانہٕ تاہوں مےٚ یہِ اُمت حامل قرآن نہی, جانہٕ تاہوں مےٚ یہِ اُمت حامل قرآن نہی, ہے وہی سرمایہ داری بندے مومن کبھی. مےٚ ہسا چھِ پتہ اُمت چھنہٕ حامل قرآن, تِمو چھُ تھوٚمُت قرآن پاک, یہِ چھِ اللہ تعالیٰ سٕنٛز رز. القرآنو کیاہ چھُ سُہ, القرآنو ید اللہ, اللہ یہِ ہسا چھُ اللہ تعالیٰ سٕنٛز رز یۄس زَن لٹکان چھِ آسمان پٮ۪ٹھ تہٕ بیٛاکھ اَن چھُ زٔمیٖنَس. یہِ چھُ اللہ القرآن حبل اللہ, یہِ ہسا چھِ اللہ تعالیٰ سٕنٛز رز, ییٚمیُک زَن اکھ سِرٕ کَتیٚتھ چھُ آسمانن منٛز, بیٛاکھ سِرٕ چھُ زٔمیٖنَس. اَسہِ چھِ أسۍ رَزِ ترٲمٕژ تھپھ, ہے وہی سرمایہ داری بندے مومن کا دیٖن, دیٖن حُکُم دیٖنا رُکُم, أسۍ چھِ دُنیاہَس پاے پَتہٕ لٔگِتھ. ٹوٹ نبی فرماوان تہِ علیہ الصلوۃ والسلام, بہٕ نہ سا چھُس نہٕ پانَس پَتہٕ تۄہہِ خٲطرٕ شِرکَس کھوژان کینٛہہ کہِ تُہۍ کٔرِو اللہ تعالیٰ ہَس بغٲر بیٚیہِ کٲنٛسہِ بغٲر, مےٚ چھُنہٕ کھوژان. یعنی اِشارٕ اوس کہِ بٔڑۍ بٔڑۍ علماء وۄتھان, بٔڑۍ بٔڑۍ بُزرگ وۄتھان, یِم زَن تۄہہِ روکَن پَنٕنۍ, تَمیُک چھُنہٕ ٹٮ۪نشَن مےٚ کینٛہہ, تَمیُک چھُنہٕ مےٚ خوف کینٛہہ, اکھ شاہ بہٕ چھُس نہٕ کھوژان تَتھ پٮ۪ٹھ کینٛہہ. مگر بہٕ ہسا چھُس کھوژان یَتھ پٮ۪ٹھ کہِ تُہۍ لٔگِو دُنیاہَس پٮ۪ٹھ تہٕ اَکھ أکِس لٔگِو دُنیاہَس منٛز مان مان کَرنہِ, پَتہٕ لٔگِو یوٗتاہ مان مان کَرنہِ دُنیاہَس منٛز کہِ تُہۍ ژھٕنِو اَکھ أکِس قتٕل کٔرِتھ. ہلاکوٗ پَتہٕ گٔژھِو تُہۍ ہلاک, فتح لِکوٗ پَتہٕ گٔژھِو تُہۍ ہلاک, یِتھ کٔنۍ تۄہہِ بٕتھِ اُمَتَس ہلاک دِتھ. مےٚ ہَسا چھِ تۄہہِ یہِ خوف, یعنی دُنیاہُک خوف اوس تۄہہِ گژھان, پانہٕ ٲسۍ تِم دُنیا نِش دوٗر ژَلان, پانہٕ ٲسۍ تِم دُنیا نِش دوٗر ژَلان, کیٛازِکہِ تِہُنٛد اَصٕل مقصد اوس کیٛاہ, کہِ یہِ دیٖن غالِب کَرُن. اَتھ چھُنہٕ دُنیاہَس سۭتۍ پَتھا کِتھ کٔنۍ ٹوٹھ أمِس فرمان, مالیا والے دُنیا, مالیا والے دُنیا, مےٚ تہِ تہِ یَتھ دُنیاہَس کیٛاہ پَتھ, اَسہِ سٲنۍ اُمَتہِ یہِ چھِ تہِ چھِ اُمَتہِ چھٲنی, اَسہِ دُنیا, اَسہِ چھُ دیٖنہٕ بغٲر سورُے قبوٗل, دیٖنہٕ بغٲر سورُے قبوٗل, دیٖن حُکُم دیٖنا رُکُم, مالیا والے دُنیا. ٹوٹھ أمِس فرمان, ہے مےٚ تہِ یَتھ دیٖنَس کیٛاہ واتھ دُنیاہَس, مےٚ ماز اللہ استغفر اللہ, نقلی کفر, کفر نہ باشد. فرماوان ٹوٹھ نبی, مےٚ تہِ یَتھ دُنیاہَس کیٛاہ سا واتھ, میٲنۍ مِثال تہِ دُنیاہٕچ مِثال چھِ تِژھٕے, زَن آو اکھ گُر سوار, سُہ بیوٗٹھ أکِس کُلِس تَل شیٚہجا, تھوڑا سا کٔرٕن ٹھنڈک کھٔژِتھ اوس سُہ دار. ٹوٹھ نبی علیہ الصلوۃ والسلام, وٕچھِو حالت کیٛاہ ٲس ٹوٹھ نبی سٕنٛز علیہ الصلوۃ والسلام, ییٚلہِ ییٚمہِ دُنیا اِنتِقال کران چھِ تِہُنٛد زِرہ چھُ آسان أکِس یہوٗدِیَس نِش گِروی, کٔمِس نِش, أکِس یہوٗدِیَس نِش چھُ گِروی آسان. ییٖتیٛاہ پونٛسہٕ چھِنہٕ آسان ٹوٹھ نبی علیہ الصلوۃ والسلامن کہِ تِم چھُڑاوَن سُہ پَنٕنۍ, حتیٰ ییٖتِس کالَس نہٕ ییٚمہِ دُنیا رٮ۪تھ چھُ کران, چھُنہ ٹوٹھ نبی کۭژاہ اگر یَژھان کۭژاہ دولت کَرٕنۍ دِوان چھا. فرماوان ٹوٹھ نبی علیہ الصلوۃ والسلام, یہِ چھِ أکِس حدیٖثَس منٛز آمُت, حضرت انس یا حضرت ام رضی اللہ عنہا چھُ رِوایت کران, فرماوان ٹوٹھِس نبیَس ہسا آیہِ اَکہِ لَٹہِ پیش کرنہٕ علیہ الصلوۃ والسلام 90,000 درہم, 90,000
درہم ونی سے سوچان درہم کیا گو درہم اس تمن دون سلور کوائن آسان سلور کوائن تات اوس 4.30 گرام آسان وزن کوتا 4.30 گرام اوس تات وزن آسان 90,000 کوائن چھ یمے کوتا بول اماؤنٹ چھ ہا آج تہ تمن دون چھن کافی ٹیٹ سی بس آو یم پیش کر مگر ٹیٹ دی علیہ الصلوۃ والسلام کیا دیت ہو شیٹ وارو اس پر پرو کی اماؤنٹ پور یم کوائن یہ کیا کہ جوڑ رکھا جوان جوان دی ساری دی دی ساری دی دی ماں یہ جس کال اس اپ کوائن دی بچی اللہ اکبر نم تن ساسن آسن تو نماز منٹ تے کڑی تو کی دی علیہ الصلوۃ والسلام یلی یلی تمن حضرت عائشہ رضی اللہ عنہ حضرت فاطمہ رضی اللہ تعالی عنہ تو شو کیا اوس سون ٹور تے وی علیہ تے اس کٹ حضرت عائشہ اس نام ایمان فرماں کیاہ دپو اچھا سوری پہ پوچھتی تر امانین من اچھا قرآن پاکس من فرما تل کا امانی یا رسول صلی اللہ علیہ وسلم غلط یہ سا یہ رائے یہ غلط خیال ہے یم سے بھی موجود اچھا کی گم بہرحال حضرت عائشہ اسمان فرما اے ام المؤمنین تس نبی سن اخلاق کی اخلاق گو عربی اس من اوور آل کریکٹر کھون چون کت کر طریقہ معاملات پنہ خاندار سن والدین سی طریقہ فائنینشل ڈیلنگ وغیرہ سوری سوری اخلاق مجھے تور سے فرما کان خلقہ القرآن تس نبی سن اخلاق علیہ الصلوۃ والسلام یعنی اگر آپ نے آپ کو نبی کو پہچاننا ہے تو کیا سل کرو قرآن پارن حقیقت اچھا کران بل نار دان اچھ کارٹون لکھنے کیا کارٹون بنانے ٹھس نبی علیہ الصلوۃ والسلام پہ لانت تم بہرحال مگر اس بڑ تم وقت وزان چھ مگر اگر مے اگر انڈیوجولی بہ کنس پرسن تو زانا ٹوٹ نبی تک نیران کنہ تمس آپ پائی یہ مے یاد پیمت مے راف یاد بہت ٹویلتھس پہ ٹویلتھ یعنی یل اس پہم اس اصل گومت بالغ اردہ وہر سدہ وہر اس محمد بن قاسم سندھ فتح کور یعنی اردہ وہر گو ٹھیک گو نم عقل کھیل اس تو اخ لڑکا پہ آج بجے اس اللہ تعالیٰ ماس ہدایت بخشمت ربس نانی پائے چھ نی تن گئی خبر کس وری وہ پنچہ وری گئے وہ زوم وری گئے تمس دپ اس بائے دے ہے کلمہ یاد تم کو کلمہ یاد ہے دپ کون سا کلمہ یہ مسلمان تم دپ نس مشیا مش ز دوست آج دوا اللہ تعالیٰ تین سلام لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم تم کو پتہ ہے محمد کون ہے اللہ تعالیٰ تو حقیقت تم دپ کون وہ کون یہ اکس مسلمانس پائے اس بالغ مسلمانس محمد کس علیہ الصلوۃ والسلام پہ بل رح لگان اگر کھانا کارٹون بنائے جب آپ نے خود اپنے نبی کو نہیں پہچانا ہے علیہ الصلوۃ والسلام تو یہ کیا دہن سے گل چھ بہرحال یہ اس اگر ٹوٹ نبی سمجھ ہم کو اپنا قرآن حقیقت سمجھنا مگر بہت اخ چیز ایڈ حضرت عائشہ رضی اللہ تعالیٰ نے کور سہ ایڈ کیا اگر ٹھس نبی علیہ الصلوۃ والسلام متعلق کس پہ حاجت زانے ٹوٹ نبی کتھ کیا صحابن ہندس دورس مجھ تم ایسے دوران دوران ان صحابن نش تہ وچو ٹوٹ نبی کران اچھا وچ کتنے نماز کتنے اس پہ ٹوٹ تم پڑھ کن روز کتنے سمان تم ات کن چھٹ نا مگر اس لیے دو تمو صرف قرآن کیاز کہ اگر ہسا قرآن چارہ چھو تھی ضرورت اس حاضر مگر بہرحال اگر آپ کو نبی کو سمجھنے علیہ الصلوۃ والسلام قرآن چھوسی مگر قرآن مجھ کچھ کی احکامات فتن ووتمت آج کل سنس دورس مزہ قرآن یون دپان دپان ہمارے لیے قرآن کافی ہے باقی اور کچھ نہیں قرآن اس احکامات اکثر احکامات بلکہ اکثر اس بلکہ تقریباً سی احکامات کیا اکثر تقریباً سی احکامات خالی اللہ تعالیٰ تہذ تفصیل بیان کرم کی نماز پڑھو کت کن پڑھو قرآن مز کت وقت پڑھو قرآن مز کچھ سجدہ تو کچھ رکوع کرو روزہ تھو کت کن تھو کچھ دہ تھو کچھ دہ تھو چلو سہ ماہ رمضان سہ مگر کت کن تھو ہاں کمہ سی پھٹ روزہ ہاں تھی قرآن پاکس مز زکات زکات شرح قرآن پاکس مز مچھ کھین سہ کچھ ٹوٹ نبی علیہ الصلوۃ والسلام تم فرما انما بعثت معلما بہ سا آس اخ ٹیچر بنوت سوزن اخ معلم بنوت سوزن یہ فرض منصبی ٹھس نبی علیہ الصلوۃ والسلام
یُس زن قرآن پاک تِمن پٮ۪ٹھ نٲزِل گوٚو تِمو سمجھٲے پتہٕ تِم پنٕنۍ صحابہ تہٕ بہرحال صحابو حضرت عایشہ چھِ اوکِن فرماوان قرآن پاک کیازِ کہِ اگر قرآن پاک شرح ٲس عام لُکن آسان ضوٚرتھ تِم ٲسۍ قۄدرٔتی صحابن کُن رجوٗع کران مگر وٕنکیٚس چھِ اسہِ خاص خیال تھاوُن سانہِ خٲطرٕ چھُنہٕ ٹٲٹھِس نبی علیہ الصلوۃ والسلام سمجھنہٕ خٲطرٕ خٲلی قرآن کٲفی تُہۍ کٔرِو ذہن نِش صرف قرآن کافی نہیں ہے پیارے نبی کو سمجھنے کے علیہ الصلوۃ والسلام سانہِ خٲطرٕ چھُ تِہُنٛد صحیح سیٖرت سمجھنہٕ واریاہ ضروٗری یُس زن احادیٖثن منٛز کوٹ چھُ کوٚرمُت سانیو اسلافو سانیو بُزرگو سانیو مورِخیٖنو یُس زن صحیح صحیح سیٖرت تِہِنٛز وہ جاننا بھی حضرت علیہ الصلوۃ والسلام وہ سمجھنے کے لیے ہمارے لیے ضروٗری نتہٕ گوٚو بٔلۍ نتہٕ گوٚو سون ڈراما کہِ سۄ چھِ یِتھ چی تہِ چی اُمتی چی نہٕ تہِ چلہِ نہٕ کینٛہہ تہِ چلہِ نہٕ کینٛہہ حتیٰ کہِ یہِ چھُ قرآنہِ پاکس منٛز فرماوان اللہ تعالیٰ کہِ یا رسول اللہ صلی اللہ علیہ وسلم تمہِ وقتہٕ کیٛاہ حظ حال آسہِ وارٕ بوٗزِتھ تمہِ وقتہٕ کیٛاہ حال آسہِ ییٚلہِ سٲری رسول پنٛنٮ۪ن اُمتِیَن پٮ۪ٹھ گواہ بنٲوِتھ اَنوکھ پٮ۪ٹھ یعنی تِمن خِلاف گواہ بنٲوِتھ اَنوکھ وہ جِنا بِكا علاها اولائی شہیٖدا بیٚیہِ اَنو أسۍ تُہۍ تُہنٛدٮ۪ن اُمتِیَن خِلاف گواہ بنٲوِتھ وَلَا نَسْأَلَنَّ الَّذِينَ أُرْسِلَ إِلَيْهِمْ وَلَا نَسْأَلَنَّ الْمُرْسَلِينَ لازِمَن پِرٛژھو أسۍ تِمن یِمن کُن اَسہِ پَنٕنۍ رسوٗل سوٗزۍ تہٕ لازِمَن پِرٛژھو أسۍ پَنٕنۍ رسوٗلن کہِ تۄہہِ کٔروا حق ادٲیی پَنٕنہِ رِسالتٕچ کِنہٕ نہ تَتٮ۪تھ کیٛاہ حظ فرمایہِ ٹوٹھ نبی علیہ السلام تُہۍ کیٛاہ توقع کران ٹوٹھ نبی درگُزر یِمن ترٛاوُس حظ یَلہٕ ٹٲٹھِس نبی یَس یی پرٛژھنہٕ علیہ الصلوۃ والسلام یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ کٔروٕ حظ پنٛنہِ حقہٕ رِسالتٕچ حق ادٲیی ٹوٹھ نبی کیٛاہ فرمایہِ اہن حظ یا اللہ مےٚ حظ کٔر مےٚ حظ چھُ پنٛنٮ۪ن صحابن پَنٕنۍ کٲم پُشرٲومٕژ مےٚ چھُو تِم شٲہِد ٹھہرٲومٕتۍ یَتھ کَتھِ پٮ۪ٹھ باقٕے تُلِس تِمن فرماونہٕ یِوان قرآنہِ پاکَس منٛز اللہ وقال الرسول سورہ فرقانس منٛز رسول ہسا دَپہِ یا ربی ان قومی اتخذوا هذا القرآن محجورا اے میانہِ رۄبا میٲنۍ أمۍ قومن ہسا ترٛوونہٕ یہِ قرآن پھسہِ پُش اِن سے آپ بدلایا یہِ چھُ اللہ تعالیٰ سٕنٛدِس دربارس منٛز سٕنٛدِس کوٹس منٛز ٹوٹھ نبی علیہ الصلوۃ والسلام فردِ جُرُم عٲید کران حالانکہِ کوٗتاہ خیال اوس ٹوٹھِس نبیس پنٕنہِ اُمتُک رحمت للعالمین ٲسۍ نا علیہ الصلوۃ والسلام مگر تَمہِ باوجوٗد کانٛہہ کومپرومایز یِتھ کٔنۍ حضرت عایشہ فرماوان رضی اللہ تعالیٰ عنہ وٕچھو یہِ چھُ اَسہِ طٔریٖقہٕ ہیٚچھناوان ٹوٹھ نبی علیہ الصلوۃ والسلام طٔریٖقہٕ کیٛاہ گژھِ آسُن یِتھ کٔنۍ بہرحال گۄڈنٮ۪تھ کَرٕ ہا بہٕ اَکھ کَتھ ییٚتٮ۪تھ عرض فرماوان چھُنہ اللہ تعالیٰ أسۍ چھا دَہ پنٛداہ مِنٹ چھا وٕنۍ فرماوان چھُ اللہ تعالیٰ یہِ حظ یہِ قُل اِن کُنتُم تُحِبُّونَ اللّٰہَ فَتَّبِعُونِی یُحِبُّکُمُ اللّٰہُ وَیَغْفِرْ لَكُمْ ذُنُوبَکُمْ فرمٲیِو حظ یا رسول اللہ صلی اللہ علیہ وسلم اگر تُہۍ دعوا چھُو کَران کہِ اَسہِ چھُ اللہ تعالیٰ سۭتۍ محبت قُل اِن کُنتُم تُحِبُّونَ اللّٰہَ آز چھُ اللہ تعالیٰ سۭتۍ محبت فَتَّبِعُونِی تیٚلہِ کٔرِو میٲنۍ یعنی ٹٲٹھِس نبی سٕنٛز اِتِبا یُحِبُّکُمُ اللّٰہُ اللہ تعالیٰ کَرِوٕ پانے تۄہہِ سۭتۍ محبت بیٚیہِ کٔرِو پَنٕنٮ۪ن گۄنَن معاف پَتہٕ چھُنہٕ تۄہہِ پریشان گژھنٕچ ضوٚرَتھ کینٛہہ نہ چھُو تۄہہِ کٲنٛسہِ سٔٹفِکیٹ اَنٕچ ییٚلہِ تُہۍ ٹٲٹھِس نبی سٕنٛز اِتِبا کٔرِو اَتہِ چھُ لفظ اِتِبا یہِ چھُنہٕ عموٗمی طور چھُ اَسہِ کَنفیوٗجَن گژھان زٕ الفاظ چھُ اللہ تعالیٰ قرآنہِ پاکَس منٛز استعمال کَران اِطاعت اَکھ چھا اِطاعت بیٛاکھ گٔے اِتِبا بیٛاکھ گٔے اِطاعتَس منٛز چھُنہٕ کانٛہہ آپشَن یہِ سانہِ خٲطرٕ وَما آتاکُم الرسولُ فَخُذُوهُ وَما نَهَاکُم عَنْہُ فَانْتَهُوا یہِ چیٖز تۄہہِ ٹوٹھ نبی دِیوٕ تہِ رٔٹِو ژھۄپہٕ کٔرِتھ ییٚمہِ نِش منع کٔرِو تَمہِ نِش روٗزِو دوٗر اَتی اللہ وَرسوٗل وَرسوٗلُ اِطاعت کٔرِو اللہ تعالیٰ فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في انفسهم حرجا ويسلموا فيما قضيت ويسلموا تسليما يا رسول الله صلى الله عليه وسلم فلا وربك هرگز قسم تونه سربسون يم مزشن هرگز كه مؤمن ييتس قالسن يم پنن اختلافات مز تهي پنن حكم بناون هندستانس حكم بناون نه كه امریکاس حكم بناون نه کینٛہہ بٲدلَس حکم بَناوان نہٕ کینٛہہ بٔلکہِ تۄہہِ پَنُن حکم بَناوان پَتہٕ تَمہِ پَتہٕ یہِ تُہۍ یِمَن پَنُن فٲصلہٕ بوزنٲیِو تَتھ فٲصلَس منٛز پنٛنٮ۪ن دِلَن منٛز کانٛہہ قدوٗرت کَران نہٕ محسوٗس کینٛہہ ؤنِو سَلِمو تَسلیٖما بیٚیہِ کَران سارے تَسلیٖم خام چھُو اللہ تعالیٰ کِتھ کٔنۍ کیٹَگوری
فلا وربك لا يؤمنون ییتس کالس ٹوٹ نبی پی پن حکم زن پن ڈسپیوٹن مز تیس کالس تھی پز مومن کھینچ خاندر کرن کنس پنس کور نیچوس وغیرہ کھان ہے متا کر یوتھ سک ہے تو مہاراج سالس سو گھنٹہ یہ بنان یہ حرام بنان ہے متا کر امس کیا اتن خیال اچھا چلان تم کس اتنے ٹوٹ نبی میرے وان کی علیہ الصلوۃ والسلام ہے ات ہے رشوت متا کھت ہے رشوت اگر نی کھم پن عیال کت کن پکن اتنے میرے ٹوٹ نبی مان کی توت یہ امت چینی معافی گھن دن اگر یم کار کرت سود کھت بدکری کر شراب کھت رشوت کھت ہاں یم کار کرت پہ ہت بد یہ ختم چر نا ہت بد ختم توت چھ فائدہ یہ کرو توقع ٹوٹ نبی گھو خوش علیہ الصلوۃ والسلام مان تک اس کن مثال دوں بہت چلو اچھے ختم پران درود پران تب اخ مارکس پلس پلس اخ مارکس مثال وی تار ات کن پلس اخ مارکس مگر شرابس کیا مائنس کی بدکری کیا مائنس کی رشوتس کیا مائنس کی سود خری کیا مائنس کی یہ ٹھس نبیس نش علیہ الصلوۃ والسلام نش واجہ وچس مجھے درود پری پلس اخ مگر پتہ شراب چمت بدکری کرمت والدین سی تہذ نافرمنی کرم تم عذاب واتنومت تم رشوت روٹمت ترمس کن ترمت کن نا ٹوٹ نبی گا سو پلس اخ وچت خوش کن مائنس دہ وچت ناراض مطلب تک خبر کتنے ختم اس کیا تم سیا فرق پہ سن عمال بہرحال اللہ تعالیٰ دین توفیق تہس نبی سی اتباع کرنے بہر اطاعت کرنے اتباع چھتی اطاعت اطاعت تک مزن کھانا آپشن اسی یل تہس نبی فرمو شراب حرام بدکری حرام حرام سود حرام حرام رشوت حرام حرام ابراشی ول مرتشی خلاف نار رشوت کھن وول تو رشوت دن وول دونوں ناری جہنم لعن الله آكل الربا وموكله وشاهده وكاتبه الله تعالى ان لعنت كرمت يوزن ربا كي يوزن ربا دي يوزن تاتت غوا تھر بي يوزن تمي اكاونتنگ كري لي اصل كان چار اصل اپشن ہی تھا تو شنو یہ اپشن مانن کی کیا تو کیا اچھن اپشن ہی گائز دپو ہے نا تھوڑا سا سود رٹو نا سود حرام ہے تو حرام اطاعت میں کوئی آپشن نہیں یہ تو فرمو تو بھی کیا کرنا اسپیسیفکلی یہ کرنا ہے وہ کرنا ہے اس سے رکنا ہے اس سے رکنا ہے تک اطاعت دپا سو گئی اطاعت پتہ گئی اتباع پتہ گئی اتباع سو یعنی آپشنل دپو آپشن ات اخ واقعہ کر بہت عرض فرماوان ٹوٹ نبی فرماوان اخ صحابی آو دور دور پہ نبر علاقہ پہ تٹس نبی علیہ الصلاۃ والسلام ہز محفل مز ات گھر تٹس نبی علیہ الصلاۃ والسلام ہز تمیز مبارکس تمو سرم بٹن ترومت بٹن ترومت یعنی صحابی آو آمت تم وچ تٹس نبی علیہ الصلاۃ والسلام بٹن یل امس گرا یہ تٹس نبی سن معمول علیہ الصلاۃ والسلام معمول تم ہسا یہ گو واپس پن گان ام تھو تک بٹن امس پوچھو کہ ٹھیک ہو دل ٹوٹ نبی کر حالانکہ ٹوٹ نبی اکی لٹ وچ کر وچ اکی لٹ مگر ام رٹ یہ ات دپان اتباع ٹوٹ نبی یہ تک سو لکٹ سے لکٹ عمل تہ ان کے پیچھے پیچھے پڑو اتباع دپان قدمن قدمن نشانس پہ اطاعت چھ چار کھانے تھو بالکل کیٹاگورک اطاعت چھ چار مگر تک تہ کیا نا تک چارے کان تک اللہ تعالیٰ آپشن ہی تمت مگر اتا محبت کم سے شروع کر اتباع اطاعت کی وہ تو کرنا ہی کرنا ہے اللہ تعالیٰ پودے کرمت امہ خطر اللہ تعالیٰ پودے کرمت کمہ خطر اتباع تم عبادت نا کر عبادت کرنے خطر سوز تم نبی علیہ السلام ہیں پن رسول کن عبادت کر سو اچھا لازمن تہذ اطاعت کریں تک آپشن کھانا مگر محبت کم سے بڑھان اللہ تعالیٰ سون ٹھس نبی سبا ٹوٹ نبی کتنے مسواک ٹوٹ نبی کتنے پکان ٹوٹ نبی کتنے یہ معاملہ کران پن گھر واجن سی خیر حکم لے اہلی وہ انا خیر حکم لے اہلی تہہ مز بہترین ساروی کھت سن پن گھر وال سہتر بہ سا چھس تہہ مز ساروی کھت بہتر پن گھر وال فرمان حضرت عائشہ فرمان ٹوٹ نبی علیہ الصلوۃ والسلام تم گھر کر سی پہ تہ کی
بوٗٹھ تہِ شیران پَنُن، پَلو تہِ ٲسۍ ٹھیٖک کران پَنُن ٹوٹھ علیہ الصلوۃ والسلام بیرا. یعنی اِتبا اگر ہم چاہتے ہیں کہ ٹوٹھ مےٚ بی اَسہِ کَرِ اللہ تعالیٰ محبت، اَسہِ تھایہِ محبوٗب، اَسہِ کیٛاہ چھُ تیٚلہِ کَرُن؟ اَسہِ چھُ ٹوٹھِس نبی سٕنٛز اِتبا کَرٕنۍ. اِطاعت چھِ کَرٕنۍ کَرٕنۍ، اِطاعت گٔے پَتہٕ، اِطاعت چھِ کَرٕنۍ، مگر اِتبا چھِ پَتہٕ نواتٕنۍ. ٹوٹھ نبی کیٛاہ اوس لاگان، کِتھ کٔنۍ اوس لاگان، کیٛاہ اوس لاگان تِم، کِتھ کٔنۍ ٲسۍ لاگان، کیٛاہ ٲسۍ تِم فرمٲوِتھ، تِم کِتھ کٔنۍ ٲسۍ کَتھ کَران، تِم کِتھ کٔنۍ ٲسۍ کَتھ کھٮ۪وان، کِتھ کٔنۍ ٲسۍ. ٹوٹھ چھُ فرماونہٕ آمُت حضرت ابوٗ ہُریرہ فرماوان رضی اللہ تعالیٰ، بہرحال چھُ صحیح حدیث کہِ ٹوٹھ نبی علیہ الصلوۃ والسلام ہسا ٲسۍ نہٕ کھٮ۪نَس زٕہٕنۍ کٔٹھٕ کَڑان، اگر تِمن پَسنٛد یی ہا کھیوٚوُکھ، اگر ناپَسنٛد اوسُکھ ژھۄپہٕ کٔرِتھ أتی ترٛاوان، ژھۄپہٕ کٔرِتھ أتی ترٛاوان، تِم ٲسۍ نہٕ تَتھ کٔٹھٕ کَڑان کیٚنٛہہ. اَسہِ منٛز چھُ اکثر عادت، یَتھ کیٛاہ چھُ نوٗن کَم، یَتھ کیٛاہ چھُ مَرژٕوانٛگُن ژوٚر، یَتھ کیٛاہ چھُ یہِ کیٛاہ چھُ، حضرت علیہ الصلوۃ والسلام ٲسۍ نہٕ کَران کیٚنٛہہ. تیٚلہِ حظ وۄنۍ کٔرۍتو تُہۍ تی، تیٚلہِ کیٛاہ گوٚو سُہ اِتبا، یِژھٕے اِتبا کٔرِو ٹوٹھِس نبی سٕنٛز تہٕ اللہ تعالیٰ تھٲیوٕ محبوٗب علیہ الصلوۃ والسلام ییٚمہِ اِتبا سۭتۍ اِنشاء اللہ. چھا یِژھٕے اِتبا، کھٮ۪نَس وغیرہ کٔٹھۍ نہٕ کَڑٕنۍ کیٚنٛہہ. فرماوان حضرت انس رضی اللہ تعالیٰ، بہٕ ہسا اوسُس ٹوٹھِس نبی سٕنٛدِس خدمتس منٛز 10 ؤرۍ، کٔژن ؤرۍین؟ 10 ؤرۍ ہسا چھُ مےٚ اکہِ لَٹہِ تہِ ٹوٹھ نبی فرمومُت علیہ الصلوۃ والسلام، ژےٚ کیازِ کٔرٕتھ یہِ کٲم، یا ژےٚ کیازِ کٔرٕتھ نہٕ یہِ کٲم. اللہ کٔرۍ دَپ تُہۍ تی، أسۍ تہِ کَرو یہِ اِتباہَس منٛز، یِم اَسہِ پَنٕنۍ خادِم وغیرہ چھِ تِمن ٹوکَن ٲسۍ ہنٛگ تہٕ منٛگہٕ بِلا وجہ ٹوک، بار بار پیٚیہِ ٹوکنہٕ. اگر ریلی کانٛہہ وجہ آسہِ ٹوکنُک سۄ گٔے الگ کَتھ، مگر فضوٗلَس منٛز ہنٛگ تہٕ منٛگہٕ چھُنہ عادتَن، أسۍ کَرو نہٕ اِتباہَس منٛز تہِ کیٚنٛہہ. اللہ تعالیٰ اِنشاء اللہ چھا فرماوان یہِ حظ یہِ کیٛاہ چھُتھ ناو چھُ ٹوٹھِس نبی یَس کِتھ محبوٗب ٲسۍ بَچہِ خصوٗصی طور. اَکہِ لَٹہِ ہَسا چھُ آسان تۄہہِ اَسہِ بوٗزمُت بہرحال نٮ۪مازِ غالباً چھُ ظہر نٮ۪ماز آسان، سٔجدَس منٛز چھُ ٹوٹھ نبی وَسان علیہ الصلوۃ والسلام، اورٕ چھُ یِوان حضرت حُسین تہٕ حضرت حسن، تِم چھِ لۄکٕٹۍ آسان، یِتھ کٔنۍ ٲسۍ بَچہِ تِمن کھۄتہٕ تہِ لۄکٕٹۍ، تِم چھِ ٹوٹھِس نبی علیہ الصلوۃ والسلام لگان گِنٛدنہِ، بَچہِ تِم چھِ لگان گِنٛدنہِ. سٔجدَس منٛز چھُنہٕ آسان ٹوٹھ نبی علیہ الصلوۃ والسلام، تِہُنٛد سٔجدٕ چھُ طویٖل زیٹھ زیٹھ مۄخصر. ییٚلہِ نٮ۪ماز سَپدامَن چھُ ٹوٹھ تٔمِس، صحاب چھُ اَکھ چھُ جُرت کَران، یا رسول اللہ صلی اللہ علیہ وسلم کیٛاہ کینٛہہ وحی گٔیا نازِل، تِمن چھُ تی دَران پھِر، کیٛاہ وحی گٔیا نازِل کینٛہہ؟ حضرت علیہ الصلوۃ والسلام اوٚن دا کیٛازِ نہ حظ تۄہہِ کوٚروُ نہ حظ سجدٕ ضروٗرت کھۄتہٕ زیادَے طویٖل، نارمَل کھۄتہٕ زیادَے طویٖل، یہِ کیٛاہ دٔلیٖل آسہِ؟ فرمو ہے نہ دَراصل کَتھ چھَنہٕ تہِ کینٛہہ، کَتھ ہَسا چھِ یِتھ کٔنۍ کہِ حسن تہٕ حُسین اوس میٛانٮ۪ن شانے مُبارکَن پٮ۪ٹھ گِنٛدان، بہٕ اوسُس نہٕ یَژھان تِہُنٛد مَزٕ ڈالُن، اللہ اکبر وارٕ بوٗزِو، بہٕ اوسُس نہٕ یَژھان تِہُنٛد مَزٕ خراب کَرُن کیٚنٛہہ، ییٖتِس کالَس تِمن پانسٕے یَڈایہِ بٔرِتھ تِم ؤتھۍ میانہِ شانے مُبارکہٕ پَتہٕ بہٕ ہسا اوسُس تھوٚد. اَسہِ اگر بَچہِ ییٚژھِ موموٗلی اگر اَسنہٕ ہٕنٛدۍ چھُنا ترٛاوان کیٛاہ چھُ ناو مٔشیٖد منٛز، أسۍ چھِ طوٗفان تُلان تٔمِس تہِ یُس تٔمِس سۭتۍ آسہِ دۄنوٕنی، حالانکہِ مٔشیٖد منٛز گژھِ بَچہٕ اَنُن آ، وۄنۍ گژھِ نہٕ بِلکُلٕے آسُن سُہ یُس زَن گنٛدگی وغیرہ کَرِ، چلو ہیز پِشاب وغیرہ کَرِ ٹھیٖک، مگر بَچہِ ییٚلہِ تھوڑا سا بوٚڑ پَہَن گژھِ، اللہ تعالیٰ تھٲیِن سلامت یِمَن، کیٛاہ چھُ بَچہِ کِتھ کٔنۍ دِل پھلیو وَللہ، کِتھ کٔنۍ پوٚر قۄرانہِ پاک یِمو دۄیو فرزَنٛدو ٲسۍ بَچو ٲسۍ، یِمو کھۄتہٕ لۄکٕٹۍ تہِ اگر اَنوکھ تِمَن چھُ اَمہِ سۭتۍ لَگان پَے سون کَلچَر کیٛاہ، مٔشیٖد کیٛاہ، دیٖنَس سۭتۍ رَبہٕ تَک بَڑان چھِ حظ. گَرِ اگر خبر کیٛاہ تہِ دِل کِہیٖنۍ بَچہِ، تَتہِ چھُو أتی ٹی وی، أتی چھُو فَلٲنۍ فِلِم تہٕ فِستٲنۍ فِلِم ہا چھا کِنہٕ نہ، فَلٲنۍ میچ تہٕ فَلٲنۍ کاٹوٗن، تَتہِ چھُ مٔشیٖد مٔشیٖدی اَکھ صِفت تھوٚمُت اللہ تعالیٰ چھا. بہرحال اللہ تعالیٰ کِتھ کٔنۍ اوس ٹوٹھ نبی علیہ الصلوۃ والسلام یِمن سۭتۍ، یہِ تہِ کَرو أسۍ بَچن سۭتۍ تھاوو محبت ٹوٹھِس نبی سٕنٛدِس اِتباہَس منٛز، اللہ تعالیٰ تھایہِ اَسہِ محبوٗب چھا. یِمے چیٖز چھِ اَسہِ لۄکٕٹۍ لۄکٕٹۍ چیٖز یِم أسۍ اِگنور چھِنہ کران، یِمے چیٖز چھُ یَژھان بہٕ تۄہہِ یاد پاوُن، لۄکٕٹۍ لۄکٕٹۍ چیٖز بَچن سۭتۍ محبت، یِمن نہٕ زیادٕ یہِ کَرُن کیٚنٛہہ. فرمو ٹوٹھ نبی علیہ الصلوۃ والسلام فرمو، تِم ٲسۍ شُرٮ۪ن ٲسۍ نہ رَٹان، تِم ٲسۍ نالہٕ مٔتۍ رَٹان بَچن تہِ کران مۄنٛڈ. اَتھ چھُ آسان اَکھ صحابیہ، سُہ چھُ آسان نوٚوُے بَنیومُت، اَکرا بِنہِ حابِس تٔمِس ناو، سُہ دِلَس سُہ چھُ نوٚوُے پَسنٛد، سُہ چھُ دَپان ٹوٹھِس نبی علیہ الصلوۃ والسلام یِتھ کٔنۍ حیرت زدہ أچھو وٕچھان، پَتہٕ چھُکھ فرماوان یا رسول اللہ تُہۍ چھُو حظ پَنٕنۍ بَچَن پیار کَران، تُہۍ چھُو حظ پَنٕنٮ۪ن بَچَن پیار کَران، أسۍ نہ حظ چھِنہٕ مےٚ نہ چھُنہٕ مےٚ حظ چھِ تٔمِس چھُ آسان 10 شُرۍ غالِباً، 10 شُرٮ۪ن حظ چھِنہٕ مےٚ آز تام زانٛہہ مۄنٛڈ تہِ کٔرمٕژ. اورٕ چھُ فرماوان ٹوٹھ نبی علیہ الصلوۃ والسلام،
اگر ژے اللہ تعالیٰ دل مز محبت کورمت چھ بہ کیا حق کر اگر تمہارے دل سے اللہ نے محبت سالب کر لی ہے بہ کیا حق کر من لا یرحم لا یرحم یس رحم کر تمس تی رحم کر نبی علیہ الصلوۃ والسلام رحیم شفیق اس بچن سے جانورن پہ فرما صحابی حضرت عبداللہ بن جعفر رضی اللہ تعالیٰ جعفر بن ابی طالب یعنی ٹوٹس نبی سن پتر بھائی زانے حضرت علی سن لکٹ برادر تم سن نیچو عبداللہ بن جعفر رضی اللہ تعالیٰ فرما بہسا اکہ سا گو تو تبھی علیہ السلات وچو واقعی واللہ تھی جانور خیال تو تبھی ہسا گو اکس انصاری نش تک اس تمس اونٹ گنڈت سہ اونٹ بل بل آوان کیا تھان سہ آواز کر ٹوٹ تبھی نیو تشریف تمس برو کن تمہیں کان کان پٹن پہ کور پہ دست مبارک سے خشا وشا دس سہ ہسا گو تھوڑا رلیکس پہ پہ ہسا آو ٹوٹ نبی علیہ السلات وسلام یہ کم سن اونٹ فرمو یہ کم سن اونٹ اور ہسا آو سہ انصاری تم فرم یار یہ سون ٹوٹ تبھی تمس شرارتس مجھ فرما کیا چھک نا تمس ربس کھوچان کیم زن یمس اونٹ سن مالک بنون سہ یہ اونٹا مے شکایت کران ٹوٹس نبی اونٹ شکایت کران اللہ اکبر اونٹا مے شکایت کران کہ ٹھیک حد کھت زیادہ بار تر تو مسلسل کم روزان ہاں اللہ اکبر پن جانور ست اگر اصل حسن سلوک کرو ٹوٹس نبی سندس اتباس مز اللہ تعالیٰ خوش چھس یہ بے شک تم سی اللہ تعالیٰ محبوب ان شاء اللہ بہرحال یہ چیز یا ٹوٹس نبی سندس روئے انورس متعلق یم زن کت گئے مے درائے مے ذہن مزے فرماون حضرت تمہن اس ناو ہند بن ابی حالہ یا اس حضرت خدیجہ سن خاندار سن بچوں مز ہند بن ابی حالہ رضی اللہ تعالیٰ فرماون ٹوٹس نبی یہ گئے مے کت مش ٹوٹس نبی علیہ الصلوۃ والسلام چہرے اقدس اس زن ثدہ زون ثدہم زون یعنی اس پرزلان ات کن ثدہم زون اس پرزلان حضرت حسن رضی اللہ تعالیٰ عنہ فرماوان وچھو ہر اکس پرزناونے خاطر چھنا کہ علامات آس چھا تو نبی ات کن حضرت موسی علیہ السلام آ فرعون اس جس نے دعوت تم کیا دکھنس پور ات شے کا کا پروف چھ ثبوت چھ حضرت موسی علیہ السلام کیا کو یہ دی بھائی سا چھا بیہ اسایا مبارک تات بنو سور چھا ثبوت چھا دلیل چھا کانہ چیزا ضرورت کی ٹوٹ تبھی تہ ہو علیہ السلام وسلم تہن ساری کھت بوڑ موج بلکہ آنلی ون باقی اس کرامات کرامات موجز اس ٹوٹس نبی علیہ السلام وسلم صرف قرآن پاک شکل قمر اس اس آپ کرامت تہ یا تہ انگوش مبارک مز آب بہن ات کن زان چشم بہن سہ اس کرامت مگر موجز موجزس کرامت کیا فرق چھ آس کرامت ہیک انسان انکار تہ کرتھ پرابلم چھ مانے نہ مانے بہ ہیک سو کنسہ اللہ تعالیٰ ادر دین نبی زن ولی اللہ آپ کم بزرگ آپ اللہ تعالیٰ سن پہنچاؤ تم سن ات تہ ہیک سو ظاہر گھت کرامت مگر موجزو گو یو زن خارق عادت یعنی اگینسٹ دی فزیکل لاز اگینسٹ دی فزیکل لاز کانہ چیز گھہ وقوع پتہ کر تک کھانا انکار اس پر عذاب ہوتا ہے اس پر عذاب ہوتا موجزو آسان خاص کم سی نبی رسول نبی نبی تو رسول ٹوٹس نبی اس اکوئی موجز سہ قرآن پاک تو نا قرآن پاک ونیک تان اوپن چیلنج فاتو بصورت من مثل اگر ہسا تھی شاک چھو یہ اللہ تعالیٰ سن طرف کی اخ سور انیو انا اتیناک الکوثر فصل لربک ونہر ان شانک هو الابتدت وان چھو ات کی صاحب یم زن ماڈرنسٹ حضرات یم زن ویسٹ پٹھ آمت اسلام بھرت چھتاون ویسٹ پٹھ آمت اسلام بھرت یم چھو تہ دپان ہے چھو عربی پٹھ کلام یہ عربی پٹھ کلام سو دس چیلنجز نو ایکسپائرڈ اس کت کن ہکو کمپیئر کرت انگریزس انگریزس مس چھا یعنی یہ چیلنج چھ عربی یس مس مگر اگر انگریزس مس اپ ام خود بیٹر کلام لکھ تک کیا دیتی تھا چھ یور سین اللہ تعالی کریم بزر غلام تم چھ دپان یہ ہسا چھ اللہ تعالی سن مطلب اد صرف عربی کلام کی بلکہ اللہ تعالی سن مطلب چھ یتھے ہو یمنی کوالٹی ان ہند کلام انتو چاہے کن تہ لینگویج مز دکھاؤ تہ چھو یہ شیکسپیئر وغیرہ وغیرہ دکھاؤ ان کا کلام اگر کھانا قرآن پاک کن کوالٹی اشرس برابر تھی مانیں گے نہیں بہرحال
یہ قرآن پاک خصوصیت یہ أتس نبی سند موجز علیہ الصلوۃ والسلام یعنی یم زن عاجز گئی کفار مکہ بیٚیہِ تمام تم عاجز کٔرِتھ چیلینج دیُت اللہ تعالیٰ ہن ترٛیہِ لٹہِ کٲنٛسہِ یوٚک نہٕ ایٚکسیٚپٹ کٔرِتھ تَمہِ پتہٕ تتھ موجز سُہ انکار چھُ کران تٔمِس چھُ آسان اللہ تعالیٰ سُنٛد عذاب. بہرحال یہِ اوس یِمے علامات فرماوان حضرت حسن رضی اللہ تعالیٰ کینٛہہ علامات چھِنہ آسان نبی سٕنٛز تٔمِس چھُ تٔمۍ سُنٛد یِتھ کٔنۍ پانہٕ کُفار مکہ ٲسۍ مانان کہِ ٹوٹھ نبی اوس نہٕ اَپُز دَپان تِم ٲسۍ خیانت کران نبی وَننہٕ برونٛٹھ پٮ۪ٹھٕے تِم ٲسۍ غریٖبن محتاجن مدد کران گۄڈنِکۍ پٮ۪ٹھٕے یہِ ٲسۍ کٲشِر تہِ مانان. ابو سُفیانن چھُ مونمُت مُسلمان گژھنہٕ برونٛہہ اسلام اننہٕ قبوٗل کرنہٕ برونٛہہ قیصر روم سٕنٛدِس دربارس منٛز چھُ تٔمۍ تسلیٖم کوٚرمُت ییٚلہِ قیصرن پرٛژھ تٔمِس سوال کیٛاہ سُہ چھُ سا اَپُز دَپان نہ حظ سُہ چھا خیانت کران نہ حظ کیٛاہ تٔمِس کیٛاہ چھُ ناو سُہ چھا غریٖبن تہٕ تٔمِس چھا زیادٕ غریٖب تہٕ محتاج کِنہٕ خۄجہِ أمیٖر نہ حظ غریٖبٕے چھُ زیادٕ یِژھ یِژھ سوال کٔر سُہ چھُ تَتٮ۪تھ مانان کہِ ٹوٹھ نبی اوس نہٕ اَپُز دَپان تِم ٲسۍ نہٕ خیانت امانتس خیانت کران کِہیٖنۍ. بہرحال تِم ٲسۍ تِہنٛدۍ نبی آسنٕکۍ ساینٕز علامات زٔمیٖنی علامت. حضرت حسن فرماوان اگر نہٕ سا اللہ تعالیٰ ہن باقٕے علامتہٕ تہِ آسہٕ ہن نہٕ تھایمَژٕ ٹٲٹھِس نبیَس منٛز کینٛہہ لَگہِ تِہُنٛد چہرے اقدس اوس سٲری تِہُنٛد نبی آسنٕکۍ علامت ان کا چہرے اقدس کافی تھا ان کے نبی ہونے کی دلیل پر حضرت علیہ الصلوۃ والسلامن ہُنٛد چہرے مبارک یوٗتاہ خوٗبصوٗرت زن مےٚ شیخ سعدی سُنٛد یِتھ کٔنۍ کوٚر یا صاحب الجمالی ویا سید البشر من وجهک المنیر لقد یکبر القمر تُہنٛدی جان حظ اکھ تُہنٛدی چہرے مبارک چھُس بہٕ نوٗر سۭتۍ اتھ زوٗنہِ اللہ. بہرحال تور تٔمِس کِتھ کٔنۍ اوس خیال کران پنٕنٮ۪ن مُسلمان اُمتِین یُس زن اَسہِ تہِ چھُ خاص خیال تھوٚن خصوٗصی طور یُس زَن ہیٚڈ آسہِ وغیرہ کُنہِ علاقُک یا کُنہِ قومُک یا کُنہِ مُلکُک مُسلمان فرماوان ٹوٹھ نبی علیہ الصلوۃ والسلام ییٚلہِ ہسا تۄہہِ منٛز کانٛہہ مَران چھُ یہِ چھُ وَلہ طٔریٖقہٕ یُس طٔریٖقہٕ اَسہِ بِلکُل ترٛوومُت چھُ سوشَل سِکیورِٹی ہُنٛد ییٚلہِ ہسا تۄہہِ منٛز کانٛہہ مَران چھُ تہٕ پانَس پَتہٕ کینٛہہ سُہ مال ترٛاوان چھُ ترکہٕ ترٛاوان پرٛاپَرٹی وۄنۍ اوس کیٚنٛہہ وارِث سُنٛد دٔلیٖل یہِ تٔمِس اللہ تعالیٰ ہن وٲرِث چھِ عطا کٔرمٕتۍ نیٚچوٗ چھُس مول موج چھُس ہاں سُہ چھُ تِمن خٲطرٕ البتہٕ اگر تٔمِس کانٛہہ قرضہٕ چھُ وہ ہم پر ٹوٹھ نبی پانس فرماوان وہ ہم پر اگر ہسا کٲنٛسہِ قرضہٕ چھُ سُہ ٲسِو یِوان زِٹھٮ۪ن نِش محلُک اَسہِ چھُ عموٗمی طور یا بُزرگ أمِس حظ چھُ قرضہٕ اَسہِ چھُ گرٕ والٮ۪س پانے رِشتہٕ دار اَتٮ۪تھ چھُنہٕ تہِ قٕصہٕ ٹٲٹھِس نبی سُنٛد سۄنت چھُ تتھ بر تتھ چھُ اُلٹے اپوزِٹ ٹوٹھ نبی اوس علیہ الصلوۃ والسلام ترکہٕ منٛز ٲسۍ نہٕ رَٹان کینٛہہ اَسہِ ہسا چھُنہٕ تُہُنٛد طرفہٕ ہو تُہنٛدٮ۪ن وارِثن مگر اگر قرضہٕ چھُو أسۍ سٲری میوٗچؤلی کرو جمع أسۍ والو أمِس مایکہِ سُنٛد قرضہٕ یہِ چھُ ٹٲٹھِس نبی سُنٛد علیہ الصلوۃ والسلام اِتباع چھا تِہنٛز اِتباع یِتھ کٔنۍ تہِ أسۍ کرو پتہٕ ٹٲٹھِس نبی علیہ الصلوۃ والسلام ہٕنٛز اِتباع تاکہِ اللہ تعالیٰ تھٲے اَسہِ محبوٗب اِنشاء اللہ أسۍ یَتھ مُصیٖبتَس منٛز وٕنکیٚس آمٕتۍ چھِ یعنی مغلوٗبیت کِس حالتَس منٛز حالانٛکہِ یہِ چھُ اکھ زَن قۄرانہِ پاک چھُ سُہ سیاسی آیت کر وما ارسلناک الا کافۃ للناس اَسہِ حظ سوٗزِو تُہۍ تمام لوٗکَن خٲطرٕ بشیٖر تہٕ نذیٖر بَنٲیِتھ یہِ چھِ اَکھ اگر أسۍ وارٕ گہرٲیی سان سونٛچو اَتھ پٮ۪ٹھ تدبر کَرو یہِ چھِ اَکھ بشارت سانہِ خٲطرٕ اَکھ بشارت کیٛاہ بشارت سانہِ خٲطرٕ کہِ دیٖن واتہِ تمام لُکَن تام ٹٲٹھِس نبی سُنٛد یعنی ییٚلہِ ٹٲٹھِس نبی سُنٛد نبوت ساروی خٲطرٕ سالت عام چھےٚ دیٖن گژھِ سارنٕے واتُن سب تک دیٖن پوچھے گا زَن ٹوٹھ نبی فرماوان تہِ علیہ الصلوۃ اکھ خۭمہٕ تہِ نسا روزِ نہٕ دُنیاہَس منٛز قیامت کہِ برونٛہہ تانۍ خٲلی یَتھ منٛز نہٕ میٲنی دعوت آسہِ ٹٲٹھِس نبی پَتہٕ کانٛہہ مانیا نہ مانیا جِس نے مانا سُہ گوٚو تٔمۍ لوٚب فلاح ییٚمۍ نہٕ مون سُہ گژھِ اللہ تعالیٰ سٕنٛدِس عذابَس منٛز تُلۍ کَرُن یہِ چھُ اللہ تعالیٰ یُس ٹٲٹھِس نبی چھُ اَتھ منٛز اَتھ کیازِ اکھ بشارت سانہِ خٲطرٕ تُہۍ مےٚ بٔرِو فِکِر کیٚنٛہہ تُہُنٛد دیٖن اگر وٕنکیٚس ٹیمپرلی مغلوٗب باسان چھُ یہِ پھر غالب ہو جایے گا اِنشاء اللہ. بہرحال اَسہِ اوس یِمے چیٖز چھِ اَسہِ مَدِ نظر تھاوٕنۍ کہِ أسۍ کرو اَسہِ سارے ناو یہِ چھُ اکھ بُزرگہٕ اکھ مِثال بیان کران سۄ کرٕ بہٕ پَنٕنٮ۪ن الفاظن منٛز بیان. مِثال چھُ مےٚ چھُ بٕڈبب چھا تہٕ سُہ اللہ تعالیٰ کٔرِنۍ تٔمِس پوٗرٕ کَرُن سُہ گُزریو بہٕ زانن بٕڈبب پَنُن زان ٹھیٖک پٲٹھۍ مےٚ چھُ پَتہ تٔمِس اوسُس وۄتھان بیٚہوان سُہ اوسُم ہیٚچھناوان
مگر میٲنۍ شُرۍ مہ زانن میٲنِس بٲے اوس تِمن چھِ ضروٗرت کہِ بہٕ دَپہٕ تہِ میون بٔڑۍ بوے کُس اوس کیاہ اوس بہٕ رِپیٖٹِڈلی کرٕ بہٕ تِمن رِپیٖٹ تاکہِ تِمن آسہِ تِمن روزِ یاد کہِ میون بٔڑۍ بوے کیُتھ اوس نتہٕ گژھِ تِمن مٔشتھٕے یِہے کَتھ چھِ اَسہِ اَسہِ چھُ ٹوٹھ نبی علیہ الصلوۃ والسلام مشہوٗر حقیٖقت وۄنۍ ٹوٹھ نبی یاد کرنہٕ خٲطرٕ علیہ الصلوۃ والسلام تاکہِ تِم روزن سانٮ۪ن زندگین منٛز روزِ تِہنٛز حیات مُبارکہ زِندٕ تَتھ خٲطرٕ کیٛاہ ضروٗرت کہِ أسۍ پَرو تِہنٛز سیٖرت ریگیوٗلرلی یعنی کیٚنٛہہ ؤریَس منٛز کرو اکھ چیٖزا تہٕ اللہ تعالیٰ بَس اَسہِ کوٚر کَمال اَسہِ کوٚر خبر کُس بوٚڑ اکھ پہاڑ پھیرِ ریگیوٗلرلی چھِ یِم سیٖرتی کانفرنسہٕ یا یِم زَن دروٗس گژھان چھِ اَسہِ قۄرانہِ پاکٕکۍ یَتھ مسجِد منٛز تِم ایٚٹینٛڈ کَرٕنۍ تاکہِ أسۍ سَمجھون حقیٖقتَن پَنُن ٹوٹھ نبی علیہ الصلوۃ والسلام یُس زَن لازِم سانہِ یُس زَن سانہِ خٲطرٕ آیڈیل چھُ لَقَد کانَ لَکُم فی رَسوٗلِ اللہِ اُسوَةٌ حَسَنَۃ تِمن خٲطرٕ تِمن منٛز چھِ نہ سانہِ خٲطرٕ بہتریٖن مِثال ہاں کِتھ کٔنۍ اوس خانٛدارَن سۭتۍ پَنُن تعلُق مطلب تعلُقات کیٛاہ ٲسِکھ پَنٕنٮ۪ن شُرٮ۪ن سۭتۍ کیٛاہ ٲسۍ کَران یا ایز اےٚ لیٖڈَر کِتھ ٲسۍ تِم ایز اےٚ واریر کِتھ ٲسۍ تِم ایز اےٚ جَنرَل کِتھ ٲسۍ تِم یِم چیٖز زاننہٕ خٲطرٕ چھِ اَسہِ تٲکِس نبی علیہ الصلوۃ والسلامَن ہِنٛز سیٖرت رِپیٖٹ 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 کَرٕنۍ تاکہِ کیٚنٛہہ چیٖز یِم زَن جوامی اُل کلم کوٚر نہ مےٚ عرض تٲکِس نبی سٕنٛدۍ اقوال چھِ یِم زَن مُختصر آسان چھِ مگر مانے خیز مانے تُہۍ بٔرِتھ یعنی اگر تُہۍ اکھ حدیٖث اَکہِ لَٹہِ پٔرِو تۄہہِ گژھِوٕ راے مےٚ سَمٕجھ نہ اکھ آیت اَکہِ لَٹہِ پٔرِو تۄہہِ گژھِوٕ راے مےٚ سَمٕجھ نہ کَتی نہٕ اُس کے اور سینٛگرو مطلب نِکل سکتے تُہۍ پٔرِو بیٚیہِ اَکہِ لَٹہِ تۄہہِ باسہِ بیٛاکھ مطلب تُہۍ پٔرِو بیٚیہِ اَکہِ لَٹہِ تۄہہِ باسہِ بیٛاکھ مطلب یہِ چھُ قۄرانہِ پاک تہٕ صحیح احادیٖثَن ہُنٛد صِفت بہرحال مےٚ باسان ٹایم گوٚو واریاہ بہٕ کَرٕ ییٚتھی اِختِتام أسۍ کَرو اللہ تعالیٰ سُنٛد دعا اکھ اوس مےٚ علامہ اقبال رحمہ اللہ تِہُنٛد اکھ دعا پیٚیَم یاد یہِ چھِ فارسی پٲٹھۍ تہٕ چھےٚ اِنڈِوِجوَل أسۍ دَپو اللہ تعالیٰ سٲری یی اِنشاء اللہ تو گنی از ہر دو عالم من فقی اے سانہِ رۄبا ژٕ حظ چھُکھ دۄنوٕنی عالمن ہُنٛد گنی بُسے فقی روزِ محشر عُذر ہایے من پذیٖر روزِ محشرس منٛز کٔرزِ سون میون عُذر قبوٗل بہٕ چھُسے گۄناہگار میون عُذر کٔرزِ قبوٗل پَتہٕ چھُ فرماوان علامہ اقبال دَپان یہِ چھُ علامہ اقبال رحمہ اللہ اِنتِقال گژھنہٕ برونٛہہ ترٛےٚ ژور دۄہ برونٛٹھٕے لیوٗکھمُت گر تُمی بیٖنی حِسابم ناگُزیٖر وۄنۍ اگر میون حِساب ژےٚ ناگُزیٖر گژھی یعنی میٲنۍ گۄناہ چھِ تیٖتیٛاہ خباثت تیٖژاہ ذٔلیٖل تیٖتیٛاہ گِرے ہُے کہِ وۄنۍ چھُ مےٚ حِساب بغٲر چھُنہٕ چارٕ کانٛہہ از نِگاہے مُصطفیٰ بن حابگیٖر تٔتھِس نبی علیہ الصلوۃ والسلامن ژوٗرِ ہیٚزم تیٚلہِ حِساب یعنی تِمن تھی حِساب ہیٚو بہٕ نہ ہٮ۪کہٕ نہٕ تِمن بُتھ تھٲوِتھ ہا ہِنٛدیو رِندو ہِنٛدِ نِزٕ کامہِ ترٛاو تو ہاو تو تہٕ چھُنہٕ یادٕے حسنہٕ سٕنٛز وَتھ حضرتِ محمد متم مٔشراو تو اَسن یِم دوزٕ کھس تِمن روزِ کَتھ تی فرماوان علامہ اقبال تہِ از نِگاہے مُصطفیٰ تٔتھِس نبی سٕنٛزِ ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان ولا تجعل في قلوبنا غلا للذين آمنوا ربنا إنك رؤوف رحيم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ولا هما إلا فرجته ولا كربا إلا نفذته ولا دينا إلا قضيته ولا مريضا إلا شفيته اللهم فرج هم المهمومين ونفذ كرب المكروبين واقض الدين عن المدينين واشف مرضانا ومرضى المسلمين اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله